الله تعالى وبركاته. جزاكم الله تعالى أحسن الجزاء في الدارين. نحمده ونصلي ونسلم على رسوله الكريم، أما بعد. فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فصل لربك وانحر. صدق الله العلي العظيم. اللہ تعالیٰ سُنٛد چھُ فضل کرم، ییٚمۍ ربِ کریٖمن تُہۍ تہٕ أسۍ یَتھ برکت وٲلِس دۄہس پٮ۪ٹھ برکت وٲلِس گرس منٛز جمع کٔرۍ۔ بیٚیہِ بٔنِن بے شُمار صلوات تسلیٖمات بر ذاتِ رسولِ اکرم صلی اللہ تعالیٰ علیہ وسلم، ییٚمہِ سٕنٛدِ وساطت ربِ کریٖمن اَسہِ متبرک تہٕ مُقدس دۄہ تہٕ ایام تہٕ ساعت نصیٖبس کٔرۍ۔ دعا چھِ أسۍ کران، ربِ کریٖم کٔرِن یِمن دُہکٮ۪ن برکاتن انوارن تۄہہِ تہٕ اَسہِ اُمیدوار۔ وقت چھُ مختصر تہٕ آز چھُ اَسہِ أزیُک عنوان قۄربٲنی ہٕنٛدۍ مسٲیِل، تہٕ انشاءاللہ مختصر وقتس منٛز کرو أسۍ یِم أسۍ روزمرہ زندگی منٛز قۄربان کہِ حوالہٕ مسٲیِل چھِ درپیش، تہٕ انشاءاللہ مختصر وقتس منٛز کرو أسۍ مختصر تِمن جواب تۄہہِ پیش۔ تۄہہِ تہِ اگر کانٛہہ روزمرہ زندگی منٛز یہِ مسلہٕ پیش، تُہۍ تہِ ہیٚکِو پرٛژھِتھ، پرواے چھُنہٕ کینٛہہ، تہٕ أسۍ تہِ کرو پننہِ علمہٕ حساب تۄہہِ تتھ معاملس منٛز رہنمٲیی۔ تہٕ اولاً قۄربان یُس زن کران چھِ أسۍ، اَمِچ شرعی حیثیت چھِ کیٛاہ، یہِ چھِ اَسہِ زانٕنۍ۔ قۄربان، یہِ چھُنہٕ صرف اکھ مستحب یا مستحسن عمل کینٛہہ، بلکہِ شریعتس منٛز چھُ اتھ معیار، یہِ چھُ شرعاً وٲجِب تہٕ لٲزِم۔ مستحب چھِ أسۍ ونان، یتھ کرو تہٕ ثواب، نہ کرو تہٕ گۄناہ چھُنہٕ کینٛہہ۔ تَمہِ پتہٕ یُس اہم سٹیج چھُ یِوان درجہِ، سُہ گوٚو سُنت۔ ٹھیٖک؟ کرو تہٕ ثواب، اگر وۄنۍ کُنہِ ساتہٕ ترٛاوو تہِ تہٕ پرواے چھُنہٕ کینٛہہ، لیکن روٹیٖن بناوو، تیٚلہِ چھُ انسان گژھان سزاہس تہٕ عقابس مستحق۔ واجب مطلبٕے گوٚو کینٛہہ یُس زن لٲزِم تہٕ ضروٗری چھُ کرُن۔ اکہِ لٹہِ بلا عذر، بلا مجبوٗری ترٛاوُن تہِ چھُ گۄناہ تہٕ ناجٲیز۔ تہٕ یِہوٚے چھُ معیار آسان وٲجبُک۔ وٲجِب مطلب گوٚو یُس زن نبی کریم صلی اللہ علیہ وسلمو پانہٕ تہِ کوٚر، ہمیشہِ تہِ کوٚرُکھ، اور اَسہِ تہِ تلقیٖن تہٕ تاکیٖد کٔرٕکھ، تُہۍ تہِ کٔرِو، اور نہ کرن والہِ ہٕنٛدِ خٲطرٕ سخت وعید تہٕ سزا کوٚرُکھ بیان۔ وٲجِب مطلب یُس نبی پاک صٲبو ہمیشہِ کوٚر، کرنس سۭتۍ سۭتۍ اَسہِ تہِ دوٚپُکھ تُہۍ تہِ، پتہٕ دوٚپُکھ یُس نہٕ کرِ تٔمِس چھُ سخت سزا تہٕ وعید۔ یہِ زن حدیث پاک چھُ ابن ماجہس منٛز تہِ، اللہ کے نبی صلی اللہ علیہ وسلم فرماتے ہیں کہ ییٚمِس وسعت میلے، من کان لہ سعہ، ییٚمِس وسعت صاحب استطاعت آسہِ، پتہٕ اگر نہٕ سُہ قۄربان کرِ کینٛہہ، فلا یقربن مصلانا۔ نبی پاک صٲبو کوٚر یوٗتاہ ناپسنٛد، دوٚپُن، سُہ مہ یِن سٲنِس عیٖدگاہس منٛز۔ اَمہِ سۭتۍ چھُ گوٚو وعید۔ تہٕ خیر، وۄنۍ چھُ یہِ تہِ اَسہِ زانُن، یہِ کٔمِس چھُ کرُن تہٕ کٔمِس چھُنہٕ کرُن۔ أسۍ چھِ وَنان قۄربٲنی وۄنۍ کٔمِس پٮ۪ٹھ چھِ وٲجِب۔ اَتھ چھُ گۄڈٕنیتھٕے گوٚژھ مُسلمان آسُن، آزاد، غۄلام نہٕ کینٛہہ، چھِ الحمدللہ سٲری آزادٕے، عاقل بالغ گوٚژھ آسُن۔ تَمہِ پَتہٕ یُس مین بیسِک شرط چھُ واجب گژھنُک، سُہ گوٚو صاحبِ نصاب۔ گاہے چھِ أسۍ زکوٰۃ کِس معاملَس منٛز تۄہہِ صاحبِ نصابٕچ وضاحت کران تہٕ قۄربٲنی ہٕنٛدِس موقعس منٛز تہِ چھِ أسۍ صاحبِ نصابٕچ وضاحت۔ صاحبِ نصاب دوٚیمٮ۪ن الفاظ منٛز وَنان تٔمِس شریعتَس منٛز غنی، یا ترٛیٚیمٮ۪ن تعبیٖرَن منٛز چھِ أسۍ وَنان تٔمِس مالدار۔ صاحبِ نصاب، غنی تہٕ مالدار، یِم چھِ سٲری اِکوَل لفظ۔ ترٛٮ۪نوٕنی ہُنٛد معنی چھُ کُنی، یعنی شریعتَس منٛز سُہ اِنسان یُس زَن 7.5 تولَن ہُنٛد مٲلِک آسہِ یا 52.5 تولَن ہُنٛد چاندِ مٲلِک آسہِ، یا ییٚمِس دُکان دار آسہِ، تجارتُک مال آسٮ۪س گَرِ، یَتھ زَن قۭمَتھ آسہِ گژھان تیوٗتاہ، ییٖتِس أسۍ مارکیٹَس منٛز ہٮ۪کو 52 تولہٕ چٲنۍ، 52.5 تولہٕ چٲنۍ مٔلۍ ہٮ۪تھ، یُس زَن تقریٖباً آز قۭمَتھ چھُ گژھان تقریٖباً 50-60 ساس رۄپیہِ۔ یعنی یُس مُسلمان عاقل بالغ آسہِ، چاہے مرد چھا یا زٔنۍ چھا، پتہٕ چھُ تٔمِس 52.5 تولہٕ چٲنٛدۍ یا 52 تولہٕ چٲنٛدۍ چھَس نہٕ کینٛہہ، تیوٗتاہ نقد رقم چھُس۔ یا نقد رقم اگر نہٕ چھُس کینٛہہ، گَرِکۍ بیسِک ضروٗریات ترٛٲوِتھ کینٛہہ غیر ضروٗری چیٖز چھِس، یِمن ہُنٛد قۭمَتھ چھُ 50-60 ساس، تہٕ تٔمِس پٮ۪ٹھ چھُ قۄربٲنی وٲجِب۔ موج بیٚنہِ چھِ، اگر تٔمِس سۄن چٲنٛدۍ یا نقد رقم چھُ تیوٗتاہ یَتھ زَن 60 ساس قۭمَتھ گژھِ، تٔمِس چھُ قۄربٲنی وٲجِب۔ موج بیٚنہِ چھِ، تٔمِس چھُ نقد کینٛہہ رقم، 10,000، 20,000، مگر فالتوٗ چیٖز چھِس کینٛہہ۔ فالتوٗ چیٖز دٔپِتھ گوٚو، واریاہ سوٗٹ چھِس، ترٛامہٕ بانہٕ چھُ یا باقٕے یِم چیٖز چھِ، یِم نہٕ زیادٕ ضروٗرت چھِ زندگی منٛز لگان، تِمن ہُنٛد قۭمَتھ اگر 60,000 چھُ، أمِس چھُ قۄربٲنی وٲجِب۔ گوٚو یہِ بالغ چھُ، مُسلمان چھُ تہٕ مرد چھا یا زٔنۍ چھا، أمِس پٮ۪ٹھ چھُ قۄربٲنی وٲجِب۔ گرس منٛز چھُ زٔمیٖندار، زٔمیٖندار چھُ آسان، نقد رقم چھُس نہٕ کِہیٖنۍ، زٔمیٖنہٕ کھار چھَس یا 10 ترٛکھ چھِس، 5 ترٛکھ چھِس، ٹھیٖک، ضروٗرت کھۄتہٕ زیادٕ چھُ تَتھ رقم ؤریَس یِوان یا فصل نیران، تہٕ أمِس چھُ قۄربٲنی وٲجِب۔ وقتی طور پر اگر نہٕ پونٛسہٕ آسٮ۪س تہِ، مگر ہُپٲرۍ چھُ زٔمیٖن جاداد اَصٕل، أمِس پٮ۪ٹھ تہِ چھُ قۄربٲنی وٲجِب۔ کٔشیٖرِ منٛز چھِ عام دَپان، نہ حظ، مےٚ چھُ قرض، مےٚ چھِ حظ قۄربٲنی وٲجِب کِنہٕ نہٕ؟ قرضس وٕچھو، کوٗتاہ چھُس قرض۔ ییٚتہِ اگر وۄنۍ دَپو، اَتھٕ تُلِو تھوٚد، سٲری دَپان، مےٚ تہِ حظ چھُ دُکاندار سُنٛد گرِ قرض۔ اگر ژےٚ گرِ چھُے یا بینکس منٛز چھُ یا کٲنٛسہِ نِش چھُ رۄپیَس 4 لَچھ یا 3 لَچھ، یا زٔمیٖن چھے ژےٚ رۄپیَن 2 کَرورَن، 50 لَچھَن، مگر یَپٲرۍ چھُ دُکاندار سٕنٛز 50,000 قرضہٕ تہِ، 20,000 قرضہٕ، تٔمِس اِنسانَس چھِ قۄربٲنی وٲجِب۔ قرض چھُ تیٚلہِ سارنٕے۔ بہٕ تہِ دَرٕ دُکاندارَس 10,000 یا 5,000، مگر ہُپٲرۍ چھِ حٔیثیت 3 لَچھَن، 5 لَچھَن، نقد رقم چھا یا سۄن چھا یا چٲنۍ چھا۔ تہٕ اس لیے، ہاں، اگر کٲنٛسہِ تِتھ کٔنۍ آسہِ مُکمل چھُ قرضس منٛز ڈُبتھٕے، یہِ رۄپیہِ لَچھ چھُس گرِ، مگر ہُپٲرۍ چھُس 5 لَچھ قرض، 4 لَچھ چھِس قرض۔ اَتہِ ییٚلہِ قرض کرو ماینس، تَتہِ روزِ نہٕ تٔمِس قرض دارس ہٮ۪کو ؤنِتھ، ژےٚ نہ سا چھے قۄربٲنی وٲجِب۔ مثال دِمہٕ بہٕ کٲشِر پٲٹھۍ، ژےٚ نِش چھُ رۄپیَس 3 لَچھ وٕنکٮ۪ن، مگر ہُپٲرۍ دارٮ۪کھ ژٕ بیٚیِس کٲنٛسہِ 4 لَچھ یا 3 لَچھ۔ 3 لَچھَن کَرو 3 لَچھ ماینس، تَتہِ کیٛاہ روٗز؟ اس لیے چھَنہٕ أمِس قرض دارَس، أمِس مقروضَس، أمِس قرض دارَس تیٚلہِ قۄربٲنی وٲجِب۔ مگر یہِ تۄہہِ عام معنی چھُ نیوٗمُت، تیُتھ چھُنہٕ خیال تھاوُن کینٛہہ۔ اور یُس وۄنۍ صاحبِ نصاب آسہِ، صاحبِ نصاب بوٗزوٕ تۄہہِ، یُس مارکیٹس منٛز مٔلۍ ہیٚکہِ ہٮ۪تھ، کٔژ تولہٕ چٲنۍ؟ 52.5۔ کوٗتاہ قۭمتھ گژھان؟ 50 ٹُو 60 ساس۔ گوٚو، ییٚمِس وَنو أسۍ، یہِ ہسا چھُ شریعتن مالدار۔ یا اگر أمِس نقد رقم چھُ کینٛہہ، نہ چھُ سۄن تہٕ نہ چھِ چٲنۍ، گرس منٛز یِم حاجتِ اصلیہ، بیسک ضروٗریات چھِ، مکان، گٲڑۍ، بستر، یُس أسۍ ترٛاوان یا یہِ کھٮ۪ن چٮ۪نٕکۍ بانہٕ، یِم چھِ یِوان بیسک ضروٗرت۔ اَمہِ بغٲر چھُس تیٖژاہ چیٖز گرس منٛز کانٛہہ یا سامانِ تجارت تٲجِر چھُ، یَتھ زَن رۄپیَس 60,000 قۭمَتھ، أمِس پٮ۪ٹھ تہِ چھُ قۄربٲنی وٲجِب۔ اور یۄس یہِ قۄربٲنی وٲجِب، یہِ چھَنہٕ زِندگی منٛز اَکہِ لَٹہِ کینٛہہ۔ زِندگی منٛز چھُ حجٕے یوت سُہ، یُس اَکہِ لَٹہِ چھُ فرض۔ قۄربٲنی چھِ ہر ؤریہِ فرض دٔپِتھ وٲجِب۔ ٹھیٖک؟ ہر ؤری چھِ یہِ، یہِ چھَنہٕ اَکہِ ؤری، یِہُس کَرِ ٹوٹھ تہٕ بیٚیہِ ؤتھۍ کَرِ بوبہٕ۔ یہِ چھُ یِہُس تہِ اگر مالدار ٹوٹھ چھُ، أمِس چھِ یِہُس تہِ کَرٕنۍ۔ بیٚیہِ ؤری اگر أمِس بیٚیہِ چھِ حیثیت، أمِس چھِ، اَسہِ چھُ عام ییٚتہِ کٔشیٖرِ منٛز، پَرُس کوٚر بوبَن، یِہُس کَرِ ٹوٹھٕ، پَرُس کوٚر لالَن، یِہُس کَرِ انکل۔ نہیں، نہیں، ٹھٔہر حظ۔ اگر 10 بٲژ چھِ، وۄنۍ چھِ کَٹھ 10 تٔمِس اَنٕنۍ، سُہ ہیٚکہِ نہٕ 10 أنِتھ کینٛہہ، سُہ کیٛاہ کَرِ؟ وٕچھ حظ، ییٚمِس قۄربٲنی چھِ وٲجِب، تٔمِس چھِ قۄربٲنی کَرٕنۍ۔ اگر 10 بٲژ چھِ، 10و منٛز چھِ پانٛژھ زینان، کٔژ چھِ زینان؟ پانٛژھ چھِ زینان، یِمن زَن حیثیت چھِ۔ تِم پَتہٕ پانٛژھ اَکُے جانوَر أنۍتَن، کیٛاہ أنۍتَن؟ تَتھ منٛز یِن سَتھ تہِ۔ یہِ چھُ دَپان حیثیت چھَنہٕ کینٛہہ۔ اگر پانٛژَن پٮ۪ٹھ، دۄہوٕنی پٮ۪ٹھ چھِ وٲجِب، دۄہوَے چھِ زینان، حیثیت چھکھ رۄپیہِ لَچھِچ تہِ، تِمن چھِ تیٚلہِ تِم کَٹھ 10 أنۍتَن یا جانوَر اَکھ أنۍتَن، بیٚیہِ کَٹھ ترٛےٚ أنۍتَن، وٲجِب چھکھ۔ گوٚو، تِم ہیٚکہِ نہ کٔرِتھ، ییٚلہِ وٲجِب چھکھ، تیٚلہِ چھکھ کَرٕنۍ۔ تیٚلہِ چھکھ۔ تہٕ اَتھ منٛز تہِ چھُ یہِ تہِ خیال تھاوُن کہِ ییٚمِس أسۍ پَرُس کوٚر، تٔمِس چھُ ہر ؤری وٲجِب۔ ییٚلہِ وٲجِب آسٮ۪س، تیٚلہِ چھَس کَرٕنۍ، چاہے سۄ مرد چھا یا زٔنۍ چھِ۔ اور اَتھ منٛز چھُ تۄہہِ اَکھ کَتھ خاص یہِ چیٖز کَرُن، اگر اَسہِ گَریُک جانوَر آسہِ، سُہ تہِ ہٮ۪کو أسۍ کٔرِتھ، یا مٔلۍ اَنو جانوَر تہٕ سُہ تہِ ہٮ۪کو کٔرِتھ۔ مگر مٔلۍ اَنہٕ وِزِ چھُ خاص چیٖز خیال تھاوُن، ییٚلہِ أسۍ مٔلۍ اَننہِ گژھو، گۄڈٕنٮ۪تھٕے چھُ پٕلان تھاوُن، أسۍ کُس کَرہون اَتھ منٛز شٲمِل تہٕ کُس کَرہون نہٕ کینٛہہ۔ أسۍ چھِ گَرٕ اَنان جانوَر، پَتہٕ پٮ۪وان گَرِ مَشوَرٕ، وۄنۍ دوٚپ بٲے یا پِترَن، أسۍ تہِ سَمو، یا دوس چھُ، رِشتہٕ دار، ہمساے چھُ، او أسۍ تہِ، کُس أنِو، أسۍ تہِ دِمو پونٛسہٕ۔ نہیں، ایسا کرنا شریعتاً ناپسندیدہ، مکروہ ہے۔ شریعت دَپان، ییٚلہِ تُہۍ جانوَر أنِو، بہتر گوٚو گۄڈٕنٮ۪تھٕے پٕلان بَناوُن، أسۍ کٕم کٕم تھاووکھ اَتھ منٛز شٲمِل۔ یہِ چھا مےٚ پانسٕے یوت کَرُن کِنہٕ ہمسایَس تہِ، بٲیِس تہِ تہٕ رِشتہٕ دارَس تہِ؟ مٔلۍ اَننہٕ پَتہٕ بیٚیہِ کانٛہہ شریٖک کَرُن، یہِ چھُ شرعاً ناپسندیدہ تہٕ مکروہ۔ اَتھ چھُ خاص خیال تھاوُن۔ بیٚیہِ ییٚلہِ أسۍ مٔلۍ اَننہِ جانوَر گژھو، تَمہِ ساتہٕ کٕمَن چیٖزَن چھُ خاص خیال تھاوُن؟ اَکثر چھِ أسۍ، مےٚ چھُ قۄربان کَرُن، قۄربان چھُ اَنُن۔ یہِ پَتہٕ کیُتھ آسہِ، أسۍ چھِ وٕچھان ریٹ۔ أسۍ چھِنہٕ وٕچھان شریعت کہِ ترازوٗ منٛز تارو، کَٹہٕ بَچا وٕچھزٮ۪ن اَتہِ، لَیہِ بَچا وٕچھزٮ۪ن اَتہِ۔ کَٹھ تہٕ لٔو تہِ لَگہِ، مگر تَتھ گٔژھ گۄڈٕ شریعتٕچ سۄ عمر تہٕ ایج آسٕنۍ، یۄس شریعتَن مُقرر۔ أسۍ اگر کوینٹل ہَکھُر اَنہون، کوینٹل، مگر ؤریَس چھُس، 2 ؤرِیَن چھُس خٲلی اَکھ دۄہ پَرٕ، سُہ لَگہِ نہٕ۔ اس لیے چھُ ضروٗری گۄڈٕنٮ۪تھ زانُن، یِم قۄربٲنی جانورس شریعتن ایج کیٛاہ چھُ مُقرر۔ اوٗنٹ اگر أسۍ کرون یا اوٗنٹنی، ترٛےٚ جانور چھِ، اوٗنٹ تہٕ اوٗنٹنی گوٚو اکھ، تِہنٛز ایج چھِ آمٕژ شریعتن کٔژ؟ مُکمل 5 ؤری گوٚو اکھ۔ دوٚیِم چھُ یِوان ماننہٕ گاو یا ہکھُر یا موٗش۔ موٗش تہِ ہٮ۪کون أسۍ کٔرِتھ، یا ہکھُر چھُ یہِ گاو، یِمو منٛز یُس جانور خۄش گژھِ سُہ کرون، مگر شریعتن کیٛاہ چھِ ایج مُقرر کٔرمٕژ؟ یہِ گوٚژھ مُکمل 2 وُہُر آسُن۔ عام چھُ ییٚتہِ بُزرگن خاص کر زِ نہ حظ 2.5 وُہُر۔ ذی الحجہ اوس آسنَے، فون ٲسۍ یِوان، نہ حظ، یہِ حظ چھُ اَسہِ 2.5 ؤرین چھُ أمِس رٮ۪تھٕے پَرٕ، یہِ لگہِ۔ ؤنِو، لگہِ؟ کیٛازِ لگہِ نہٕ؟ 2.5 ؤرین چھُس رٮ۪تھٕے پَرٕ، یِم چھِ دَپان سُہ لگہِ کِنہٕ نہٕ؟ أمِس چھِنہ 3 رٮ۪تھ گٔمٕتۍ علاوٕے۔ گوٚو سُہ لگہِ اَصٕل۔ اَصٕل کوٗتاہ چھُ؟ آ، یہِ چھُ یاد تھاوُن، 2 وُہُر۔ سُہ تہِ ژٔنٛدرٕ حِساب۔ عام طور پر چھِ سٲنۍ بُزرگ وٕچھان، حدیٖثس منٛز تہِ چھُ آمُت، کوٗشِش کٔرِو ییٚمِس زٕ دَنٛد آسن مُسنہ، دو دانتا۔ اگر گرس منٛز کٲنٛسہِ جانور چھُ، پننیو چشمو یا ہمسایہِ چھُ، ژےٚ چھے پَے، یہِ ہسا چھُ مُکمل 2 وُہُر، بلکہِ رٮ۪تھ چھُس علاوٕے۔ پتہٕ ییٚلہِ بُزرگس نِش ترٛوو، تٔمِس ترٛووُس ٲس، دَنٛد چھِنہٕ تٔمِس زٲمٕتۍ برابر۔ تَمہِ ساتہٕ ٲسۍتَنَس دَنٛد یا مَتہٕ ٲسۍتَنَس، پرواے چھُنہٕ، أسۍ ہٮ۪کون۔ ایج گٔژھ برابر۔ دُدَنٛد آسُن چھُنہٕ ضروٗری۔ دُدَنٛد چھِ علامت۔ اگر أسۍ وۄپر جایہِ درٛالَس چھِ ہٮ۪وان جانور، تَمہِ ساتہٕ چھِ أسۍ کوٗشِش کران، وٕنکٮ۪ن چھُ فرٛاڈ، بے ادبی معاف، ییٚتٮ۪ن ما آسہِ کانٛہہ یہِ کٲم کران، وٕنکٮ۪ن چھُ اَپُز، وٕنکٮ۪ن چھُ فرٛاڈ، وٕنکٮ۪ن چھُ تجارتس منٛز دھوکہٕ تہٕ اَپُز۔ اس لیے چھِ کوٗشِش کرٕنۍ، وننس تِہنٛدِس پٮ۪ٹھ گوٚژھ کم بھروسہٕ کرُن، پنُن پانس سۭتۍ تجرُبہٕ کار نفر نیُن، یُس زن پرٛزنایہِ عمر چھا برابر، یۄس زن اکھ علامت چھِ، کیٛاہ دَنٛد چھِ آمٕتۍ۔ ییٚتھٮ۪ن نہٕ تۄہہِ دِل مطمئن گژھِ، مہ ہیٚیِو۔ ییٚتھٮ۪ن نہٕ دِل مطمئن گژھِ، ییٚتھٮ۪ن دِل مطمئن چھُ، ہمسایس چھُ جانور، اگرچہِ دَنٛد چھِ ژھٕنٕنۍ، سُہ لگہِ پرواے۔ گرِ چھُ جانور، دَنٛد چھِ ژھٕنٕنۍ، سُہ لگہِ۔ مگر ییٚلہِ وۄپر جایہِ ییٚتہِ، ییٚلہِ دِل مطمئن گژھِ، اَدٕ۔ عام طور پر چھِ آز یِوان ہکھر کٕننہٕ، یِمن زن نہٕ ایج چھِ برابر آسان، تِمن چھُ پونٛسن سۭتۍ مقصد۔ آپ کسی بھی تجربہ کار سے، یہِ گوٚو نظرِ تلٕے چھُ پرٛزناوُن، یہِ آسہِ نہٕ عمرِ۔ تہٕ دوٚیِم چیٖز چھُ اَتھ، گوٚو اَتھ گوٚژھ مُکمل 2 وُہُر آسُن۔ یہِ چھُ کَتھ ہکھرس۔ گاو اگر شِکم دار آسہِ یا درٛایہِ، اگر گۄڈٕنیُکُے رٮ۪تھ یا دوٚیِم رٮ۪تھ چھُ، پرواے چھُنہٕ کینٛہہ، أسۍ ہٮ۪کون سۄ کٔرِتھ۔ لیکن اگر سٔتِم رٮ۪تھ، ٲٹھِم رٮ۪تھ چھُ، شریعت دَپان ناپسندیدہ چھُ، بہتر گژھِ نہٕ یہِ کَرٕنۍ شِکم دار گاو۔ اس لیے چھُ بدل گاو وٕچھِنۍ، بدل چاروٲے وٕچھُن، سُہ ہٮ۪کون تبدیٖل۔ تہٕ اگر دۄد ٲس کانٛہہ دِوان، دۄدٕ گاو گژھِ نہٕ قۄربان کَرٕنۍ۔ اگر وۄنۍ کٲنٛسہِ کٔر قۄربٲنی، یِیہِ۔ اگر کٲنٛسہِ قۄربٲنی، یِتھَے کٔنۍ شِکم دار گٔژھ نہٕ کَرٕنۍ۔ اگر وۄنۍ کٔر کٲنٛسہِ قۄربٲنی، پرواے چھُنہٕ کینٛہہ۔ ناپاک ماز چھُنہٕ سُہ کینٛہہ، یا قۄربٲنی تہِ ؤژھ مسہٕ۔ وۄنۍ کَرِ نہٕ کٲنٛسہِ طبیعت۔ ییٚتہِ چھُ عام طور پر أسۍ کران، اگر قۄربان چاروٲے ذبح کوٚر، تٔمِس حظ درٛاو تَتہِ بَچہِ پَتہٕ۔ ییٚلہِ بَچہِ نٮ۪بر درٛاو، أسۍ دَپان، "تہٕ یہِ چھُ موٚکُر قۄربان، یہِ لَگہِ نہٕ وۄنۍ۔" نہیں، نہیں، نہیں۔ ہاں، وہ گوشت کھا بھی سکتے ہیں، شرعاً چھُنہٕ ممانعت۔ تہٕ اس لیے اَمیُک چیٖز خاص خیال تھاوُن۔ گوٚو اَسہِ ییٚلہِ ترٛیٚیِم چیٖز چھُ اَتھ منٛز وٕچھُن، اگر کانٛہہ گاو چھِ سۄ یۄس زَن ہٲنٛٹھ چھِ، ہٲنٛٹھ چاروٲے تہِ چھُ لَگان، پَرواے چھُنہٕ کینٛہہ۔ دۄد آسہِ دِوان، سۄ تہِ لَگہِ، مگر بہتر چھُنہٕ۔ اگر وۄنۍ کٲنٛسہِ تھَن چھِ ہوٚکھمٕتۍ، اگر تھَن چھِ ہوٚکھمٕتۍ، سۄ تہِ لَگہِ، مگر اگر زٕ تھَن یا ترٛےٚ تھَن ٲسِس ہوٚکھمٕتۍ، تیٚلہِ لَگہِ نہٕ سۄ۔ اگر اَکُے تھَن، گٲو چھِ کٔژ تھَن آسان؟ ژورو منٛز اگر ترٛےٚ یا زٕ ٲسۍ ہوٚکھمٕتۍ یا ژٔٹِتھ ٲسِس، تیٚلہِ لَگہِ نہٕ وۄنۍ سۄ۔ اگر أکِس تھَنَس ٲس پرٛابلِم، تیٚلہِ چھُ پَرواے، پَرواے چھُنہٕ کینٛہہ، سُہ لَگہِ۔ اَمہِ پَتہٕ چھُ اَسہِ بیٛاکھ اہم چیٖز اَتھ یِوان، یُس زَن ہَکھُر آسہِ یا کَٹھ آسہِ بالہٕ کٔرِتھ۔ یہِ ووت اَسہِ ییٖتۍ ؤری وَنان، اگر جانوَر ہَکھُر یا کَٹھ بالہٕ کٔرِتھ آسہِ، شُکرٲیِتھ آسہِ، پَرواے چھُنہٕ کینٛہہ، اَصٕل پٲٹھۍ لَگٮ۪س۔ چاہے سُہ نیچرلی چھا تورَے تیُتھُے یا پَتہٕ چھا سُہ شُکراونہٕ آمُت، پَرواے چھُنہٕ کینٛہہ، بلکہِ حدیٖث پاکَس منٛز چھُ نبی کریم صلی اللہ علیہ وسلمو چھُ پانہٕ تیُتھُے کَٹھ ذبح، یُس زَن کیٛاہ اوس، کھسی چھِ تٔمِس وَنان، بالہٕ چھِس وَنان کٲشِر پٲٹھۍ، یا أڑۍ چھِ وَنان شُکرٲیِتھ وغیرہ، یُس تہِ آسہِ، تَتھ چھُ زیادٕ ثواب۔ کیٛاہ چھُ؟ سانہِ لینٛگویج منٛز أسۍ چھِ دَپان، تیُتھ جانوَر چھُ مُستحب تہٕ بہتر۔ پَرواے چھُنہٕ کینٛہہ، شریعتی قباحت تہٕ ممٲنیت چھَنہٕ تَتھ جانوَرَس کینٛہہ۔ بیٛاکھ اہم یُس اَسہِ ترٛیٚیِم جانوَر چھُ، سُہ چھُ یِوان دُمبہٕ یا کَٹھ یا لٔو۔ کَٹھ تہِ لَگہِ، دُمب تہِ لَگہِ تہٕ ژھاوٕج تہِ لَگہِ، ژھاوُل تہِ لَگہِ، پَرواے چھُنہٕ کینٛہہ۔ ایج ہٕنٛز حد کیٛاہ چھُ؟ اَتھ چھُ مُکمل 1 ؤری اِسلٲمی ژٔنٛدرٕ اعتبار۔ اگر اَکھ دۄہ تہِ پَرٕ اوس، تیٚلہِ لَگہِ نہٕ۔ سہوٗلیت چھِ آمٕژ دِنہٕ کٔمِس؟ اگر ہسا کَٹھ اوس یا دُمب اوس، 6 رٮ۪تن ہُنٛد چھُ یا 7 یا 8 رٮ۪تن ہُنٛد چھُ، پتہٕ اگر سُہ وٕچھون تجرُبہٕ کارس بٕتھِ کنہِ ترٛاوُن، سُہ دپہِ، نہ حظ، یہِ چھُ باسان وٲرِشہِ ہُنٛد۔ یہِ وٲرِشہِ ہٕنٛدٮ۪ن سۭتۍ چلہِ، اگر وٲرِشہِ ہٕنٛدٮ۪ن سۭتۍ مِلوٕنۍ تہٕ رلوٕنۍ ترٛاوُن، یہِ چھُ باسان ہُہ تہِ تیُتھُے، تیٚلہِ لگہِ سُہ۔ کُس کَٹھ؟ سوال ترٛاوٕ بہٕ، ژھاوُل چھُنہ؟ اگر ژھاوُل اوس 7، 8 رٮ۪تن ہُنٛد، پتہٕ ترٛاوُن سُہ وٲرِشہِ ہٕنٛدٮ۪ن سۭتۍ، سُہ چھُ باسان تَمہِ کھۄتہٕ بوٚڑ، ؤنِو سُہ لگیا؟ سُہ لگہِ نہٕ۔ سٲری چھُ کٔمِس کَتھ لگان؟ اگر کَٹھ اوس 8 رٮ۪تھ، پتہٕ ترٛوو سُہ وٲرِشہِ ہٕنٛدٮ۪ن، سُہ چھُ تَمہِ کھۄتہٕ بوٚڑ باسان، سُہ لگہِ؟ سُہ لگہِ۔ کَٹھسٕے یوت تہٕ دُمبس چھِ یہِ سہوٗلیت، ژھاولِس تہٕ ژھاوجہِ نہٕ، آ، ہکھرس تہٕ ہُمِس نہٕ کینٛہہ۔ مگر اگر 5.5 رٮ۪تن ہُنٛد کَٹھ اوس، مگر سُہ چھُ 50 کِلوٗ ماز یا 40 کِلوٗ ماز، مگر چھُ 5.5 رٮ۪تن ہُنٛد، وۄنۍ سُہ لگہِ؟ سُہ تہِ لگہِ نہٕ شریعتن، بلکہِ گوٚژھ آسُن کم سے کم کوٗتاہ؟ 6 رٮ۪تن پٕلس۔ 6 رٮ۪تھ یا 6 رٮ۪تھ پٕلس، پتہٕ ییٚلہِ تٔمۍ سٕنٛز ماز آسہِ تیوٗتاہ یُس وٲرِشہِ ہُنٛد آسہِ، تٔمِس چھِ۔ اتھ معاملس منٛز تہِ چھُ اَسہِ خیال تھاوُن کہِ یُس تہِ أسۍ یہِ جانور انہون، سُہ تہِ گوٚژھ عٲبو نِش پاک آسُن۔ صاف طور پر نبی کریم صلی اللہ تعالیٰ علیہ وسلم اَسہِ اتھ معاملس منٛز رہنمٲیی کٔرٕم کہِ ییٚلہِ تُہۍ جانور قۄربٲنی نِیِو، سُہ گوٚژھ بے عیب آسُن۔ گۄڈٕنیُک چیٖز، سُہ گوٚژھ نہٕ لاغر زیادٕ کمزور آسُن کینٛہہ۔ ییٚمِس أسۍ وَنان چھِ لڑکانہِ آسٮ۪س نٔنۍ درٛامٕژ، تیُتھ لگہِ نہٕ۔ چھُنہٕ حظ اوٗنٹ ہوٚکھمُت؟ نہیں، نہیں، نہیں۔ سمین وضعیف۔ پنٕنۍ جانور یِم قۄربٲنۍ، تِم گٔژھۍ تگڑٕ آسٕنۍ، تازٕ آسٕنۍ، خۄش شکل آسٕنۍ تہٕ شکیٖل آسٕنۍ۔ یاد رکھیں۔ دوٚیِم چیٖز، بے عیب آسُن۔ عٲبس چھِ زٕ قٕسم، اکھ گوٚو کمٕے آسہِ سُہ چلہِ، زیادٕ عٲب آسہِ تیٚلہِ لگہِ نہٕ۔ زیادٕ عٲب کتھ ووٚن شریعتن یُس نہٕ لگہِ؟ ییٚتہِ چھُ عام اَسہِ تھوٚمُت ناز، اگر ہینٛگس ترٛیٚیِم حصہٕ اوس پھُٹمُت، ژھیوٚنمُت، سُہ نہ لگہِ کینٛہہ۔ صاف طور پر شریعتُک مسلہٕ چھُ، اگر دانٛدس یا کٹس یا ژھاولِس پوٗرٕ ہینٛگ آسہِ پھُٹمُت، تیٚلہِ تہِ لگہِ سُہ۔ کوٗتاہ آسٮ۪س پھُٹمُت؟ اگر نہٕ ہینٛگ آسنس تہِ، تیٚلہِ تہِ لگہِ۔ اگر اوسُس پتہٕ پھُٹُس نٮ۪صٕب یا نٮ۪صبہٕ کھۄتہٕ زیادٕ، تیٚلہِ تہِ لگہِ۔ ہاں، اگر تٔمِس مازٕ منٛزٕے اوس ہینٛگ درٛامُت، کمہِ منٛز؟ مازٕ منٛزٕے درٛاو ہینٛگ، یہِ کہِ یہِ اوٚنٛگُج چھِ، یَتھ چھُ ماز، یہِ کہِ موٗل۔ اگر یہِ اوٚنٛگُج درٛاے موٗل ہٮ۪تھ، تیٚلہِ لگہِ نہٕ یہِ۔ یہِ چھُ یاد تھاوُن۔ سمجھان چھُوا؟ موٗل، مازٕ منٛزٕے اگر درٛاو، اگر تٔمِس أڑۍ چھِ دَپان، نہ حظ، اَسہِ چھِ کَٹَس ہینٛگ بٔڑۍ، سُہ چھُ ٹھُنٛکہٕ دِوان، تٔمِس ہٮ۪کو نٮ۪صٕب ژٔٹِتھ، نٮ۪صبہٕ کھۄتہٕ زیادٕ ژٔٹِتھ، سورُے تہِ ژٔٹِوس، تیٚلہِ تہِ چھُنہٕ پَرواے۔ مگر یُس موٗل چھُ، سُہ چھُ تھاوُن۔ موٗل چھا سمجھ یِوان؟ کھۄڈٕ موٚنٛڈ ہیوٗ، سُہ چھُ گوٚژھ تٔتھۍ آسُن۔ گوٚو، اَتھ چھُنہٕ ترٛیٚیِمہِ حِصہٕ، ژوٗرمہِ حِصہٕ پَرواے۔ ہاں، ترٛیٚیِمہِ حِصہٕ کھۄتہٕ زیادٕ اگر ژھیوٚنمُت اوس لوٚٹ، لٔٹ چھِ مِثال 12 آنٛچہِ۔ کٔژ؟ یا کَن چھُ 6 آنٛچہِ۔ اَتھ اگر 2.5 آنٛچہِ اوس کَنَس ژھیوٚنمُت، تیٚلہِ لَگہِ نہٕ یہِ۔ 2.5 آنٛچہِ گوٚو نا ترٛیٚیِمہِ حِصہٕ کھۄتہٕ زیادٕ۔ اگر لٔٹ اوس ترٛیٚیِمہِ حِصہٕ کھۄتہٕ زیادٕ ژھیوٚنمُت، تیٚلہِ لَگہِ نہٕ سُہ۔ اگر لوٚٹ چھُ مِثال 12 آنٛچہِ، 12 آنٛچَن گوٚو 5 آنٛچہِ ترٛیٚیِمہِ حِصہٕ کھۄتہٕ زیادٕ۔ ییٚمِس جانورس، کٹس یا ہکھرس آسہِ 2.5 آنٛچہِ، یعنی 3.5 آنٛچہِ وغیرہ ژھیوٚنمُت، سُہ لگہِ نہٕ۔ یہِ چھُ تۄہہِ پانے مینُن، أمِس چھا ترٛیٚیِمہِ حِصہٕ کھۄتہٕ زیادٕ ژھیوٚنمُت کِنہٕ کٔژمہِ حِصہٕ کھۄتہٕ؟ ترٛیٚیِمہِ حِصہٕ۔ کَن تہٕ لٔٹ، بس، کَن تہٕ۔ ییٚتہِ چھُ عام جانور اَسہِ، چاہے کَٹھ چھا یا ہکھُر چھا، تٔمِس چھِ تِم گورمٮ۪نٛٹٕکۍ طرفہٕ یِوان ترٛاونہٕ سُہ بَٹُن۔ اَڑٮ۪ن چھُ سُہ نٮ۪بر کَڑان تہٕ تَتھ چھُ کھٕش، یا اَڑٮ۪ن چھُ سُراخ آسان، تَتھ چھُ گُنجٲیش، سُہ لَگہِ۔ اگر سُہ کھٕش یوٗتاہ اوس، کَنَس اوس کٔژمِس حِصَس؟ ترٛیٚیِمہِ حِصہٕ کھۄتہٕ زیادٕ۔ ترٛیٚیِمہِ حِصہٕ کھۄتہٕ، ترٛیٚیِم حِصہٕ یَتھ ژھیوٚنمُت آسہِ، سُہ تہِ لَگہِ۔ مگر ترٛیٚیِمہِ حِصہٕ کھۄتہٕ زیادٕ ییٚلہِ گوٚو، پَتہٕ لَگہِ نہٕ۔ تۄہہِ آوا سَمٕجھ؟ ترٛیٚیِمہِ حِصہٕ کھۄتہٕ، ترٛیٚیِم، کَتھ کَتھ؟ اَتھ چھُ یِم خاص معاملہٕ تۄہہِ چھُ تھاوُن۔ 12۔ یعنی رۄپیہِ منٛز اگر أسۍ وٕچھو، مِثال 100% چھُ ژور، چھُنہ؟ ژور حِصہٕ کَرو، سُہ گوٚو ژور حِصہٕ، بلکہِ چھِ ترٛےٚ حِصہٕ کَرٕنۍ۔ کٔژ؟ اگر مےٚ وَنیٛاو شارٹ مِثال یِتھَے کٔنۍ کہِ اگر 12 آنٛچہِ چھُ، 12 آنٛچَن کَرو ترٛےٚ حِصہٕ، 4 4 8 4 12۔ اگر 4 آنٛچہِ تہِ ژھیوٚنمُت آسہِ، تیٚلہِ تہِ لَگہِ۔ 4 یُتھُے گوٚو تہٕ تیٚلہِ لَگہِ نہٕ وۄنۍ۔ گوٚو 5 آنٛچہِ أمِس ژھیوٚنمُت آسہِ، سُہ لَگہِ نہٕ۔ تہٕ یہِ تہِ روٗد تۄہہِ اَصٕل پٲٹھۍ ذہنَس منٛز۔ اَمہِ پَتہٕ چھُ اَسہِ گوٚو عٲب۔ وۄنۍ چھُ لوٚنٛگ آسان یا لٲنۍ چھِ۔ اگر لنٛگڑاپن کٲنٛسہِ جانورَس یوٗتاہ اوس، یہِ چھُنہٕ ہٮ۪کان پٔکِتھ، تیٚلہِ لَگہِ نہٕ سُہ۔ اگر کٲنٛسہِ یُتُے اوس، سُہ چھُ پَکان، زنٛگ چھُ ڈٔکھران، مگر لوٚنٛگ لوٚنٛگ کٔرِتھ چھُ، تیٚلہِ لَگہِ سُہ، پَرواے چھُنہٕ کینٛہہ۔ گوٚو صاف طور پر اگر سُہ یوٗتاہ لوٚنٛگ، سُہ چھُ بِہِتھ گژھان أتھی، سُہ لَگہِ نہٕ۔ آ، اَتھ منٛز چھُ تۄہہِ خیال تھاوُن۔ دوٚیِم چھُ، دَنٛد چھُ پھُٹمُت، یہِ لَگہِ کِنہٕ نہٕ؟ اگر اَکھ دَنٛد، زٕ دَنٛد، ترٛےٚ دَنٛد چھِ پھُٹمٕتۍ، تیٚلہِ تہِ لَگہِ، مگر ییٚلہِ گاسہٕ آسہِ۔ اگر سُہ گاسہٕ چھُ کھٮ۪وان، سُہ حظ لَگہِ اَصٕل پٲٹھۍ۔ اگر اَکھ دَنٛد یا زٕ دَنٛد چھُ، تھوٚومُت، پَرواے چھُنہٕ کینٛہہ۔ ٹھیٖک؟ اگر کانٛہہ بٮ۪مار چھُ، ییٚتہِ چھِ لٲنٛج وۄبہٕ، وۄنۍ کُنہِ ساتہٕ نیرُن۔ اگر واقعی تیوٗتاہ بٮ۪مار چھُ، ییٚمِس دَپو بٮ۪مار، اللہ تعالیٰ کٔرِنۍ شفا۔ وٕنکٮ۪ن چھُو تۄہہِ ییٚتٮ۪ن مَجہِ، أسۍ تہِ چھِ أنٛدروٗنی بٮ۪مار، مگر تیٖتۍ بٮ۪مار چھِنہٕ۔ بیٛاکھ گوٚو، سُہ چھُ تیوٗتاہ بٮ۪مار، گَرِ چھُ بِہِتھٕے جانوَرٕے۔ سُہ چھُ واقعی دوٗری چھُ بٮ۪مار، یہِ نہ چھُ وُترَن وول، تیُتھ بٮ۪مار جانوَر چھُنہٕ قۄربان کَرُن۔ اگر معموٗلی لٲنٛج ہِش چھِ یا نِٹِش پرٛابلِم چھُ، مگر پَکان درٛۄکان چھُ، تیٚلہِ چھُ گُنجٲیِش سُہ جانوَر۔ ٹھیٖک چھا؟ تہٕ یِم گٔے جانوَرَس مُتعلِق، خاص کر تِم عٲب یِم زَن مین چیٖز چھِ یِوان۔ یِتھَے کٔنۍ یُس جانوَر آسان چھُ اَسہِ، ہٲنٛٹھ چھِ، سۄ تہِ چھِ لَگان، پَرواے چھُنہٕ تَتھ کینٛہہ۔ کُس جانوَر؟ ہٲنٛٹھ، تَتھ تہِ چھُنہٕ پَرواے کینٛہہ۔ سُہ کیٛاہ حظ؟ اَہَم چیٖز حظ قۄربان، یہِ چھِ اَسہِ سارنٕے حظ جِناب میٛادٕ وٲتِتھ پَتہ۔ یِم بِذٲتی یِم نَم وال تہِ چھِ پانَس نِش۔ ٹھیٖک۔ یا۔ یہِ تہِ چھُ مسلہٕ گژھان، بہٕ تہِ وَنہٕ۔ أمۍ سُنٛد مسلہٕ چھُ عام، یُس زَن أسۍ حدیث شریف تہِ چھُ، اللہ کے نبی صلی اللہ علیہ وسلم فرمان کہِ اذا رأى أحدكم هلال ذي الحجة، ییٚلہِ تُہۍ ذی الحجُک ژٔنٛدٕر وٕچھِو، یُس زَن راتھ گۄڈٕنیُک تٲریٖخ اوس ذی الحجُک، پَتہٕ اَمہِ منٛز اگر کٲنٛسہِ قۄربان کرنُک اِرادٕ چھُ، تٔمِس پَزن نہٕ پَنٕنۍ نَم تُلٕنۍ تہٕ تٔمِس پَزن نہٕ پَنٕنۍ ریش یا وَنو أسۍ مَس کاسُن یا بغل کے بال، یِم نہٕ صاف کَرٕنۍ۔ یہِ چھُ اَکھ مُستحب عمل، باعث ثواب۔ بلکہِ چھُ أکِس حدیث منٛز یہِ تہِ آمُت، ییٚمِس اِنسانَس غریٖب آسہِ، پَتہٕ چھَس نہٕ سکت قۄربٲنی کَرنَس، تٔمِس تہِ پَزِ یِمَن دۄہَن احتیاط۔ اُمید چھِ، یہِ چھُ یَپٲرۍ غریٖب، دِلَس منٛز اوسُس شوق بہٕ کَرٕ ہا قۄربان، مگر چھَس نہٕ وُسعت کینٛہہ۔ اگر یہِ یِمَن چیٖزَن پرہیز کَرِ، پروردگار کَرِ أمِس قۄربٲنی ہُنٛد ثواب تہِ عطا۔ تہٕ اس لیے مُستحب عمل چھُ یہِ۔ کیٛاہ چھُ؟ مُستحب سمجھے مےٚ، کَرو تہٕ ثواب۔ وۄنۍ اگر کٲنٛسہِ کوٚر، تُلُن وۄنۍ نَم، یہِ نہٕ کینٛہہ گۄناہہِ کبیٖرہ کوٚرُن۔ اگر بچو، ثوابٕے چھُ بہتر، احتیاطٕے چھُ۔ یِمن دۄہن یُتھُے ژٔنٛدٕر درٛاو، نَم تُلنس یا ریش سنبھالنس یا بغل کے بال، یِمن چھُ احتیاط۔ اگر کُتھ کانٛہہ فرد چھُ، تیُتھ کانٛہہ ییٚمِس 40 دۄہ چھِ گٔمٕتۍ، حالانکہ یہِ چھُ گۄناہ، 40 دۄہ کھۄتہٕ علاوٕ پنٕنۍ زیرِ ناف بال تھاوٕنۍ، یہِ چھُ گۄناہ، حرام تہٕ ناجٲیز۔ ییٚمِس زَن یِمنٕے دۄہَن گٔے 40 دۄہ، 45 دۄہ گوٚو، پَتہٕ اگر دَپہِ، نہ، بہٕ کَرٕ عمل کَتھ پٮ۪ٹھ؟ مُستحبَس پٮ۪ٹھ۔ یَپٲرۍ چھُ کَران کۄس کٲم؟ حرام۔ تہٕ گوٚو، یہِ چھُ اَمہِ ساتہٕ چھُ أمِس لٲزِم تہٕ ضروٗری تیٚلہِ پَنٕنۍ بال صاف۔ یہِ تہِ چھُ یاد تھاوُن۔ اگر حظ حٲج صٲب اکھ چھُ بِہُن، یہِ کوٚر حٲج صٲبن ییٚتی سوال، دوٚپُن، مےٚ چھِ شُرۍ مثال پانس سۭتۍ، تِم چھِ زینن وٲلۍ، تِمو ووٚن الگ، مےٚ ووٚن الگ، بہٕ ہٮ۪کا مٲلِس ماجہِ ہٕنٛدۍ ناوِ کٔرِتھ؟ أسۍ حظ چھِ یِکوَٹَے۔ اصل طور پر یِتھ کٔنۍ تہِ چھُ، یُس زن یہِ چھُ اہم مسلہٕ، ییٚمِس قۄربٲنی وٲجِب چھِ، تٔمِس چھِ قۄربٲنی کرٕنۍ۔ یہِ تھٲیزیو یاد ہمیشہِ، مےٚ پَرُس چھُ تۄہہِ پوٚرمُت کہِ گۄڈٕنیتھ چھِ ترجیح تہٕ پریفرنس دِنۍ یِمن وٲجِب چھِ۔ یُس بٕڈبب یا مول گُزریو، اللہ تعالیٰ کٔرِنَس مغفرت۔ اَسہِ چھِ ذمہٕ دٲری تِہنٛدِ خٲطرٕ دُعایہِ مغفرت کرُن، تِہنٛدِ خٲطرٕ ایٖصالِ ثواب کرُن، ٹھیٖک چھا؟ وۄنۍ چھِ مےٚ قۄربٲنی وٲجِب، بٕڈببس چھَنہٕ وٲجِب، مردس ما چھِ وٲجِب؟ زِندس۔ اس لیے ییٚلہِ قۄربان اوٚن، گۄڈٕنیتھ کرو تِم یِمن وٲجِب۔ پتہٕ اگر توفیٖق چھُ یِمن مٲلہِ اولادن، تِمن پزِ پننٮ۪ن امواتن ہٕنٛدۍ نٲوۍ تہِ کرُن۔ اس لیے چھُ گۄڈٕنیتھ پانس، پتہٕ ییٚلہِ توفیٖق چھُ، پتہٕ چھُ کٕمن؟ تِم تہِ صاف۔ وۄنۍ یہِ تہِ تھٲیِو یاد، یہ بھی سنیں آپ، اگر زن اکُے کٹھ ژےٚ اوٚنُتھ پننہِ طرفہٕ، پروردگار، یہِ قۄربٲنی چھِ میانہِ طرفہٕ، ٹھیٖک؟ رۄبِ کریٖمہ، چٲنۍ رحمت چھِ وسیع، امیُک ثواب کٔرۍ زِ مےٚ تہِ عطا تہٕ میٲنِس مٲلِس ماجہِ یا میٲنِس بٕڈبس۔ نبی پاک، اگر توفیٖق آسہِ، مُستحب تہٕ مُستحسن چھُ نبی تاجدار صلی اللہ علیہ وسلم سٕنٛدِ طرفہٕ تہِ۔ یِتھ کٔنۍ نبی کریم صلی اللہ علیہ وسلمو کٔر قۄربٲنی پننہِ طرفہٕ، بیٚیہِ دوٚپُکھ، یہِ چھِ میٲنِس اُمت کِژھ۔ تو انہوں نے ہماری طرف سے کی ہے، اَسہِ تہِ چھِ کوٗشِش، أسۍ تہِ کرو۔ وۄنۍ چھُ یہِ تہِ خیال، أڑۍ اَنن کَٹھ، کَٹھ اوٚنُتھ، کٔمۍ سُنٛدِ طرفہٕ کَرٮ۪کھ؟ ہے، بہٕ کَرٕ حضوٗرٕ ہٕنٛدِ طرفہٕ۔ پانہٕ کُسُکھ؟ پانہٕ چھُ سہلٕے۔ گۄڈٕ کٔمِس چھِ؟ ٹھیٖک۔ اگر ژےٚ یوٗت شوق چھُ، اگر گۄڈٕنٮ۪تھ کَرو پانسٕے، پَتہٕ دٔپۍ زِ، خۄدایا، یہِ چھِ میٛانہِ طرفہٕ قۄربانی، اَتھ یہِ مےٚ ژٕ پَنُن ثواب عطا کَرٮ۪کھ، سُہ کٔرۍ زِ مےٚ تہِ عطا تہٕ نبی تاجدار سُنٛد ناو دِمو گۄڈٕنٮ۪تھ۔ ٹھیٖک۔ اگر وۄنۍ الگ جانور اَنو حضور علیہ السلامن ہٕنٛدِ طرفہٕ یا بٔڑِس جانورَس منٛز، تو وہ اچھی بات ہے۔ ییٚتہِ چھُ عام طور پر کٔشیٖرِ منٛز گژھان اَسہِ مسلہٕ، أسۍ چھِ زٕ گرٕ اَنان قۄربان۔ یِم گرٕ زٕ قۄربان اَنن، ییٖتِس چاروٲے یِیہِ، اگر ہُم رَٹن نٮ۪صٕب، یِم رَٹن نٮ۪صٕب، تہٕ دۄنوٕنی چھِ برابر پونٛسہٕ دِنۍ۔ چاروٲے چھِ ستن نفر، اگر اورٕ روٗدۍ ژور، یورٕ روٗدۍ ترٛےٚ، تیٚلہِ چھِ یِمن ژورن حصن یہِ پونٛسہٕ دِنۍ، یِمن چھِ ترٛٮ۪ن۔ پتہٕ ییٚلہِ حصہٕ کرو، ہُم رَٹن 40 کِلوٗ، یِم رَٹن 30 کِلوٗ۔ ٹھیٖک۔ بہٕ کَرٕ یُکُنَتھ، بوٗزِو تُہۍ۔ تہٕ دوٚیِم چیٖز چھُ اَتھ منٛز پَتہٕ اگر برابر برابر کوٗشِش کَرو، تیٚلہِ چھُ مُستحب طریٖقہٕ یہِ، اگر پونٛسہٕ رٔٹۍ دۄنوَے کُنو، ترٛےٚ رَٹن ہُم، ترٛےٚ رَٹن، کٔژ گٔے؟ اَکھ بَچو، سُہ ہٮ۪کو نبی پاک صلی اللہ علیہ وسلم ہٕنٛدِ طرفہٕ کٔرِتھ، دۄنوٕنی ہِنٛدِ طرفہٕ، ہُتہِ تہِ دَپہِ کَرِ نیت، یہِ تہِ کَرِ نیت، مازَس کَرٮ۪م برابر زٕ حِصہٕ۔ اور ژور تہٕ ترٛےٚ کٔرۍتَن یا ترٛےٚ تہٕ ترٛےٚ کٔرۍتَن، دۄنوَے طریٖقہٕ چھُ جٲیِز۔ ژورَس تہٕ ترٛےٚ منٛز چھِ گُنجٲیِش، تیٚلہِ چھُ أمِس ژورَن حِصَن ہُنٛد ماز رَٹُن توٗلِتھ۔ کِتھ کٔنۍ؟ یہِ ناو تُلہٕ رَٹہٕ، پَرواے نہ چھُ کینٛہہ، اَسہِ کیٛاہ وۄپرٲزی چھِ؟ اَسہِ چھِ ییٚتہِ کٔشیٖرِ منٛز عام گوٚمُت، وۄپرٲزی چھَنہٕ کینٛہہ۔ وۄپرٲزی چھَنہٕ کینٛہہ، مگر ییٚتٮ۪ن شریعتُک حق آسہِ، تَتھٮ۪ن چھُنہٕ چلان یہِ۔ مثال کے طور، یہِ چھُ حقِ شرع۔ کیٛاہ چھُ؟ حقِ شرع جہاں ہوتا ہے، تَتھٮ۪ن چھُ۔ اَکھ گوٚو میون حق، یہِ ہٮ۪کہٕ بہٕ ژےٚ معاف، بہٕ دارے ژےٚ 50 رۄپیہِ یا ژٕ دارکھ مےٚ 100 رۄپیہِ، بہٕ دَپَے مےٚ کوٚرُے معاف، کیونکہ یہ میرا حق ہے۔ ایک ہوتا ہے شریعت کا حق، شریعتُک حق ہیٚکہِ شریعتٕے معاف کٔرِتھ۔ یہِ چھُ شریعتُک حق، وٕنکٮ۪ن چھِ اَسہِ زٕ رکٲژ جمعہ پرنہِ، بہٕ دَپَے اَکُے پَر، یہِ ما چلہِ؟ ہو تُلوا، وۄنۍ چھِو تُہۍ تھٔکمٕتۍ، پٔرِو اَکُے رکٲژ، چلہِ؟ یہ شریعت کا حق۔ اسی لیے شریعت کہہ رہی ہے کہ جب ہم قربانی کریں گے تو یہ گوشت چھُ برابر برابر ڈِوایڈ۔ یہِ کِتھ کٔنۍ کرو؟ اگر أسۍ ژور تہٕ ترٛےٚ، یہِ حٲج صٲب اوس وَنان، تیٚلہِ چھُ أمِس رَٹٕنۍ 40 کِلوٗ توٗلِتھ، أمِس 30 کِلوٗ۔ اگر أسۍ برابر برابر کرو، تیٚلہِ چھِ رَٹٕنۍ، ترٛےٚ ترٛےٚ روزو شریٖک، شیٚیہِ نفر کرو۔ اگر وۄنۍ دٔپِو نہ حظ سَتوَے کرو، تیٚلہِ چھُ اکھ تھاوُن کٔمۍ سٕنٛدِ طرفہٕ؟ نبی کریم صلی اللہ علیہ وسلم۔ مازَس کرو نٮ۪صف بہ نٮ۪صف، ٹھیٖک چھا؟ 35، 35 کِلوٗ۔ تہٕ اَتھ منٛز چھُ اَسہِ خاص اَمہِ چیٖزُک تہِ خیال تھاوُن۔ تہٕ بیٚیہِ تہِ اوس، بیٚیہِ کیٛاہ اوس وَنان یہِ؟ آ، یہِ ٲسۍ وَنان اِسحاق صٲب، اکثر چھُ جانور ییٚلہِ أسۍ مٔلۍ اَنو، بنے تے قۄربٲنی، تٔمِس خدمت کَرٕنۍ بڑی ثوابٕچ کٲم۔ وۄنۍ اگر سُہ بالفرض عام طور پر راوان کم یا وَنو أسۍ ژوٗرِ نیوکھ یا رووا یا موٗدا، یُس مالدار آسہِ، أمِس پروردگارن سوٗزمُت چھُ، تٔمۍ اوٚن قۄربان، پتہٕ اگر سُہ روو یا موٗد یا کٲنٛسہِ نیوٗوَس مالدارس، تٔمِس چھُ شریعتن وٲجِب سُہ اَنہِ نوٚو، سُہ اَنہِ بدل، کَرِ انتظام۔ یا مٔلۍ ژوٗرِ نیوٗوَس نہٕ کینٛہہ، بلکہِ ہوٗنۍ کوٚر زخمی، ژوٚپ ہیوٚتنَس۔ کیٛاہ ہیوٚتنَس؟ یا تٔمِس حظ گوٚو تیُتھ کینٛہہ اَتُر، سُہ گوٚو ٲب دار، تِمو کوٚر کَٹو دَکہٕ دَکہٕ تہٕ تٔمِس پھُٹ ہٮ۪نٛگ مازٕ منٛزَے۔ یا سُہ حظ گوٚو کُنہِ پٮ۪ٹھ بۄن، گاڑِ منٛز گوٚو بۄن، تٔمِس پھٕٹ زنٛگٕے، سُہ چھُنہٕ وۄنۍ ہٮ۪کان بِہِتھ۔ تَتھ صوٗرتَس منٛز چھُ لٲزِم أمِس مالدارَس یہِ اَنہِ بدل جانوَر۔ کیٛاہ آوا سمجھ؟ اگر روو یا ژوٗرِ نیوٗکھ یا موٗد یا سُہ گوٚو ہوٗنۍ کوٚر زخمی یا پھٕٹٕس زنٛگ، تیُتھ ٲب گوٚو یُتھ نہٕ وۄنۍ لگان چھُ، أمِس کیٛاہ حظ چھُ؟ بدل اَنُن لٲزِم تہٕ ضروٗری مالدارس۔ جانور موٗجوٗد چھُ أمِس، تَتھ کیٛاہ کَرِ؟ کُس جانور؟ یُس موٗجوٗد چھُ۔ یُس وۄنۍ ٲب دار گوٚو، سُہ کٕنہِ، پُجِس کٕنہِ یا کسٲیِس کٕنہِ، پرواے چھُنہٕ۔ ہوٗنۍ ژوٚپ دار ہیٚکیٛاہ لٔگِتھ پَتہٕ؟ یُس وۄنۍ ہوٗنۍ ژوٚپ دار چھُ، سُہ لگہِ نہٕ وۄنۍ۔ ہاں، اگر کٲنٛسہِ ژوٚپ ہیوٚت ہوٗنۍ، پتہٕ چھُ وۄنۍ 10 دۄہ قۄربٲنی، توٚتام گوٚو سُہ ٹھیٖک۔ بے شک، آ۔ کیٛاہ گوٚو؟ دوا کوٚرُس، ٹرٛیٖٹمٮ۪نٛٹ کوٚرُس، سُہ گوٚو ٹھیٖک، علاج کوٚرُس، سُہ گوٚو ٹھیٖک، سُہ ہیٚکہِ لٔگِتھ، پرواے چھُنہٕ کینٛہہ۔ یا کٲنٛسہِ تہِ جانورس زخم لوٚگ، عیٖد تام اگر سُہ ٹھیٖک گوٚو، تیٚلہِ لگہِ۔ اگر تٔمِس تیٖژاہ پرٛابلِم گوٚو، وۄنۍ روٗز نہٕ سُہ کرنس لایق، تیٚلہِ چھُ بدل اَنُن۔ بیٛاکھ گوٚو سُہ اِنسان یُس زن غریٖب چھُ۔ کیٛاہ؟ وۄنۍ ٲس نہٕ تٔمِس قۄربٲنی وٲجِب کینٛہہ تہٕ تٔمۍ اوٚن، کٔرٕن قٲقِل۔ گوٚو اَصٕل پٲٹھۍ شوقَن۔ یُس سُہ جانوَر مٔلۍ اَنہِ، تٔمِس چھُ پَتہٕ سُے جانوَر قۄربان۔ تٔمِس چھُ سُہ لوٚنٛگ چھا، سُہ لیوٚس چھا، سُہ کمزور چھا، یا سُہ کیٛاہ گوٚو، سُے چھُ تٔمِس معین، فِکسٕڈ گژھان چھُ تٔمِس سُے۔ وۄنۍ اگر تٔمِس سُہ روو یا موٗد یا ژوٗرِ نیوٗوَس، اَنیٛام تہٕ سُہ روو تہٕ موٗد، وۄنۍ کیٛاہ کَرِ؟ وۄنۍ چھُنہٕ أمِس نوٚو اَنُن۔ أمِس چھَنہٕ شرٛاکھ پٮ۪ٹھ کَنۍ شریعتٕچ کینٛہہ۔ أمِس اوس نہٕ گۄڈٕنٮ۪تھ تہِ، مگر أمۍ ییٚلہِ اوٚن، أمۍ کوٚر یہِ پانَس پٮ۪ٹھ وۄنۍ وٲجِب۔ مُتعین، اگر أمِس یہِ روو یا ژوٗرِ نیوٗہَس یا غصب گوٚوس، یا اگر أمِس کانٛہہ ٲب تہِ گوٚو، تیٚلہِ تہِ چھُ أمِس وۄنۍ سُے کَرُن قۄربان۔ اگر چھُس، اگر رووُس موٗدُس، تیٚلہِ چھُس نہٕ نوٚو اَنُن۔ یہِ چھُ یاد تھاوُن۔ ییٚتہِ چھِ عام طور پر ذہنَس منٛز یِوان دِنہٕ، کٔشیٖرِ مولوی صٲب وَنان، اگر غریٖبَن اوس اوٚنمُت، تٔمِس اگر روو، تٔمِس ہسا چھُ پَتہٕ زانٕنۍ، تٔمِس چھُنہٕ اَنُن۔ ہاں، أکسٕے مسلَس منٛز چھِ فرق۔ اگر تٔمۍ وۄنۍ رووُس یا ژوٗرِ نیوٗوَس، پَتہٕ کوٚر تٔمۍ بیٚیہِ وۄنۍ قرض اورٕ یورٕ، سُہ گوٚو بیٚیہِ بازر، دوٚپُن، "تہٕ بہٕ اَنہٕ بدل، مےٚ تَگہِ بدل اَنُن، بہٕ اَنہٕ بیٛاکھ تہِ وۄنۍ۔" اوٚن تٔمۍ وۄنۍ سۄکھ تہِ۔ ییٚلہِ تٔمۍ سۄکھ تہِ ہیوٚت مٔلۍ، سُہ تہِ گوٚو وۄنۍ معین۔ سُہ کیٛاہ گوٚو؟ فِکس۔ وۄنۍ کَرِ سُے تہٕ کوٚرُن ٹھیٖک، مگر وۄنۍ اگر ہۄکھ تہِ لوٚبُن، اگر وۄنۍ، تیٚلہِ چھُ تٔمِس شریعت وَنان، تیٚلہِ چھُے دۄنوَے کَرٕنۍ۔ کیٛازِ چانہِ مٔلۍ ہٮ۪نہٕ سۭتی چھِ یِم فِکِس۔ أمیٖر ییٚلہِ مٔلۍ اَنہِ یا گَرِ، أمِس چھُنہٕ یہِ فِکِس گژھان، أمِس چھُ کانٛہہ نَتہٕ کانٛہہ قۄربان واجب، اَکھ نَتہٕ اَکھ قۄربان وٲجِب کَرُن، پَرواے چھُنہٕ کینٛہہ۔ اور یِتھَے کٔنۍ چھُ آسان، یُس گَرَس منٛز اَسہِ جانوَر آسہِ، گَرٕ کُلی جانوَر، یُس اَسہِ پانہٕ پول یا روٚچھ، یا یِتھَے کٔنۍ یُس یِمو کَریو نیت، یہِ کَرہون نیاز کٲشِر پٲٹھۍ۔ یِمو کَرہون نیاز۔ گَرَس منٛز اوس جانوَر، زٕ چیٖز چھِ۔ بے شک۔ اَکھ چھُ أسۍ گَرَس منٛز چاروٲے آسان، أسۍ دَپان، یہِ کَرو نیاز یا یہِ مارو نِشانہِ دۄہ یا یہِ کَرو بنٛڈار، ییٚمہِ دۄہ مکانَس اَژو۔ پَتہٕ دوٚپ، نہ، وۄنۍ نہٕ مکانَس، وۄنۍ کَرہون قۄربان۔ پَرواے چھُنہٕ کینٛہہ، سُہ ہٮ۪کون أسۍ قۄربان۔ اَکھ صوٗرت یہِ، اَسہِ اوس گَرِ جانوَر، أسۍ دوٚپ، أسۍ اَژو مکانَس یا نیاز کَرو، خٲرات کَرو، تَمہِ دۄہ مارہون۔ پَتہٕ بنوو پٕلان، وۄنۍ دوٚپ، کیٛاہ کَرو؟ أسۍ ہٮ۪کو سُہ کٔرِتھ، پَرواے چھُنہٕ کِہیٖنۍ۔ أتھۍ بیٛاکھ اُلٹہٕ صوٗرت، اَسہِ حظ اوس گَرِ جانوَر، اَسہِ دوٚپ، یِہُس کَرون قۄربان، بیٚیہِ ؤری کَرہون قۄربان، ٹھیٖک؟ پٕلان چھُ یِہوٚے، شیٚے رٮ۪تھ ہٮ۪تھ، ؤری ہٮ۪تھ۔ مگر وٕہٕرۍ پیٚیہِ کٲم، مکانَس پیوٚو اَژُن، نِشٲنۍ پیٚیہِ کَرٕنۍ، بنٛڈار پیوٚو کَرُن، خٲرات پیوٚو کَرُن، کوئی بھی کام آیا یا کٕنُن پیوٚو، أسۍ ہٮ۪کون سُہ کٕنِتھ، أسۍ ہٮ۪کون سُہ بنٛڈار کٔرِتھ، أسۍ ہٮ۪کون سُہ نِشانہِ مٲرِتھ، پَرواے چھُنہٕ۔ قۄربٲنی واتہِ، تَمہِ ساتہٕ چھُ نوٚو جانوَر مٔلۍ۔ سَمجھ آو؟ اہن حظ۔ کُس چھُ آسان؟ ٹھٔہر حظ اکھ کتھ۔ یہِ ہن آو سمجھ۔ گوٚو یُس اَسہِ گریُک جانور اوس، سُہ اوس اَسہِ نیاز کہِ نیتہٕ تھوٚمُت، سُہ ہٮ۪کون أسۍ قۄربان۔ گریُک جانور اوس، یہِ اوس تھوٚمُت قۄربان، پتہٕ پیٚیہِ کینٛہہ مجبوٗری کٕننٕچ، ٹھۄلہٕ تہٕ ٹھوٗنٛکہٕ چھُ دِوان۔ چھُنہ گژھان؟ نہ حظ، أسۍ چھِس نہٕ وۄنۍ پوشان، أسۍ ہٮ۪کو سُہ تبدیٖل، أسۍ ہٮ۪کون چینج، پرواے چھُنہٕ کینٛہہ۔ شریعتن چھَنہٕ اَسہِ اَتھ سُہ پابنٛد تہٕ سختی تھٲومٕژ، یُس گریُک جانور اَسہِ اوس۔ ووٚژھ زاو، أسۍ چھِ دَپان، یہِ کَرون یِہُس، بیٚیہِ ؤری کَرون قۄربان۔ پَتہٕ ییٚلہِ بیٚیہِ ؤری زٕ ؤری واتان، نہ حظ، وۄنۍ چھِ أمِس رٮ۪تھ پَرٕے تہٕ وۄنۍ کیٛاہ حظ کَرو مولوی صٲب؟ پرواے چھُنہٕ کینٛہہ، یہِ ہٮ۪کون کٕنِتھ، نوٚو جانور اَنون مٔلۍ تہٕ سُہ کَرو قۄربان۔ ٹھیٖک؟ پَتہٕ چھُ محترمَن سُنٛد حُکُم کہِ ییٚلہِ أسۍ جانور چھِ ذبح کَران، جانور چھِ ذبح کران، ذبح کٔرِتھ یُس تٔمِس ڈوٚم چھُ نیران، جانورس ییٚلہِ تکبیٖر پوٚر، تکبیٖر پرنہٕ پتہٕ تہِ چھِ کینٛہہ چیٖز امہِ منٛز أمِس حرام تہٕ مکروہ آسان، یِم نہٕ شریعتن کھیٚنۍ چھِ جٲیِز۔ أڑۍ چھِ مثال کے طور، أڑۍ چھِ دَپان تکبیٖر آو پرنہٕ تہٕ سورُے گوٚو حلال، تہِ تہِ چھُنہٕ ذہنس منٛز تھاوُن۔ ہاں، تکبیٖر پرنہٕ سۭتۍ چھُ گرٕ حلال، مگر تیٚلہِ تہِ صاف نبی کریم صلی اللہ تعالیٰ علیہ وسلم پننہِ زبانہِ دُرفشاں سۭتۍ کینٛہہ اَمِکۍ پارٹس، قۄربان جانور سٕنٛدۍ پارٹس کٔرۍ منع تہٕ مکروہ۔ یتھ منٛز زن خاص کر چھِ یِم زن علامات تہٕ نِشٲنی چھِ آسان مذکر تہٕ میل تہٕ فیمیلٕچ علامت۔ تۄہہِ آوا سمجھ؟ یا ہائیڈروسیٖن چھِ خصوصیتیں، تِم چھِنہٕ جٲیِز، یِم چھِ آمٕتۍ منع کرنہٕ، یا کینٛہہ تِم خوٗن پِتا وغیرہ چھِ آسان اتھ منٛز، تِم چھِنہٕ شریعتن جٲیِز، آلریڈی چھِ تِم غدوٗد وغیرہ نٮ۪بر کڑان۔ یِتھے کٔنۍ چھُ مکروہ علماء کرامو کوٚرمُت تِم سُہ ڈوٚم یتھ منٛز زن گندگی آسان چھِ۔ کُس؟ گندگی یتھ آسان چھِ، گُہہ چھُ آسان، یہِ أنٛدرم یتھ ونان چھِ۔ میتھ ترٛاوان چھِ پتہٕ۔ اگر وۄنۍ کانٛہہ چیٖز سُہ چھُ یتھ زن بَسہِ تہِ آیہِ تُلنہِ، یتھ آیہِ بَسہِ تہِ تُلنہٕ، پیٚٹھِم وار آو تُلنہٕ، یِتھ کٔنۍ کۄکر وانٹس چھِ أسۍ پیٚٹھِم وار تُلان، چھِنہٕ حظ تُلان؟ تتھ چھُ گُنجٲیِش، تتھ چھِ ونان أسۍ اردوٗس منٛز پٹ۔ کیٛاہ چھِ وَنان؟ پٹ۔ یَتھ پیٚٹھِم وار یی تُلنہٕ، تَتھ چھُ گُنجٲیِش تہٕ مگر أنٛدرَم یُس باسہِ، سُہ گوٚژھ ایوایِڈ کَرُن۔ تَتھ چھُ علماء کرامو لیوٗکھمُت، یہِ حظ چھُ مکروہ تہٕ ناجٲیِز۔ اگر سۄ تُلہوس، ٹھیٖک؟ پَتہٕ ہٮ۪کو کھٮ۪تھ۔ آ۔ تہٕ یِم چیٖز، تہٕ چھُ وَنان بَستہِ کیٛاہ کَرو؟ یُس زَن بَستٮ۪ن معاملَن چھُ، شریعتی طور پر یُس زَن چمڑٕ یا بَستہٕ چھِ، اتھ چھِ زٕ طریٖقہٕ۔ اکھ گوٚو، یہِ ہٮ۪کو اگر کانٛہہ کٕنِتھ، پتہٕ تھٲے تِم پونٛسہٕ چندس، تہِ چھُ ناجٲیز۔ ہاں، پانس ہٮ۪کو یہِ استعمال کٔرِتھ۔ پانس کیٛاہ استعمال؟ جے نماز وغیرہ ہٮ۪کوس بنٲیِتھ۔ ٹھیٖک چھا؟ یا اگر نہٕ باسیو بہٕ ہٮ۪کہٕ نہٕ استعمال کٔرِتھ کینٛہہ، تیٚلہِ ہٮ۪کو یہِ کٕنِتھ یا کُنہِ دیٖنی کارِ خیرس منٛز ہٮ۪کو أسۍ خرٕچ۔ اگر، ٹھٔہر اکھ مِنٹ، بہٕ کرٕ اتھ وضاحت۔ یا دیٖنی کارِ خیرس منٛز ہٮ۪کو دِتھ، دیٖنی مدرسہٕ چھِ، دیٖنی دارالعلوم چھُ یا درسگاہ چھِ، تِمن تہِ ہٮ۪کو دِتھ۔ اگر کانٛہہ غریٖب چھُ، تٔمِس دِمو سُہ کٕنِتھ تہٕ پانس رٔٹۍ پونٛسہٕ، پرواے چھُنہٕ کینٛہہ۔ مگر اگر وۄنۍ کُنہِ ساتہٕ چھُ، وۄنۍ چھِنہٕ رٹان مدرسہٕ وٲلۍ کینٛہہ، اتھ چھُنہٕ رقم کینٛہہ، یِتھے کٔنۍ سڑکن پٮ۪ٹھ ترٛاوٕنۍ، ڈسٹ بِنن منٛز ترٛاوٕنۍ، ییٚمہِ سۭتۍ زن پولوٗشن تہِ چھِ گژھان، گندگی چھِ پھٔہلان، یہِ چھُنہٕ شریعتن درست کینٛہہ۔ اتھ پزِ تیٚلہِ احترام سان کُنہِ جایہِ دفن۔ ہاں، اگر قۭمتھ چھُس یِوان، پونٛسہٕ چھُس یِوان، چاہے ہتھٕے ییٖتن آسہِ 200، تیٚلہِ چھُنہٕ یِتھ کٔنۍ دٲرِتھ ژھٕننس اجازت۔ یہ مال کو ضائع کرنا ہے، نبی پاک صلی اللہ علیہ وسلم فرمو منع اضاعت مال، مال کو ضائع کرنے سے۔ اگر وہ پیسہ اس کو آتے ہیں، بیچ دے، تیٚلہِ پزِ سُہ کٲنٛسہِ کارِ خیرس منٛز خرٕچ۔ ٹھیٖک؟ سڑکن پٮ۪ٹھ یِتھے کٔنۍ دٲرِتھ دیُن، یہِ چھُ نظافتس خلاف تہِ، انسٲنیتس تہِ خلاف تہِ، تہٕ شریعتن تہِ چھُ یہِ سخت منع۔ بیٚیہِ چھا کینٛہہ؟ اہن حظ، ییٚلہِ جانورس چھِ وضوٗ کران، مطلب، أسۍ چھِ کران أمِس وضوٗ۔ آ، جانور پنُن سنوارُن تہٕ صاف سُتھرٕ تھاوُن بہتر کتھ، بلکہِ پنُن جانور مزین کرُن، یہ اچھی بات ہے۔ خاص کر یُس حدیث پاکس منٛز فرمو، نبی پاک فرمو، "زمنوا ضحاياكم"، پنٕنۍ قربٲنی جانور کٔرِو فربا، مٔٹھۍ درٛوٚٹۍ تھٲیِو، یِم سجرٲیِو۔ تہٕ اتھ سلسلس منٛز یہِ وضوٗ وغیرہ غسل، سُہ چھُنہٕ ضروٗری کینٛہہ۔ کُل ملا کر ونو، سرٛان ہٮ۪کوس۔ ٹھیٖک چھا؟ صاف شفاف چھُ تھاوُن۔ وۄنۍ چھِ أڑۍ شوق تہِ کران، تِم چھِ مٲنٛزِ رژھا تہِ لاگان۔ ضروٗری تہِ چھُنہٕ کینٛہہ، اگر کانٛہہ لاگہِ تہِ، ناجٲیز تہٕ گۄناہ تہِ چھُنہٕ۔ یُس زن وۄنۍ سمجھمُت چھُ آسہِ فرض وٲجِب چھُ، تہٕ خیر، سُہ فرض وٲجِب یا لٲزِم ضروٗری تہِ چھُنہٕ کینٛہہ۔ سرٛان ہنا کرو أسۍ، یا کُنہِ ساتہٕ چھُ ٹیوٚکا نِشانہ تھاوان، مٲنٛزِ رژھا تہِ تھاوان۔ تہٕ خاص کر چھِ أسۍ تَمہِ ساتہٕ ییٚلہِ أسۍ قۄربان کران چھِ، تَمہِ ساتہٕ چھِنہ نِٹٮ۪ن لاگان مٲنٛز، سۄ چھِنہٕ کُنی لگنٕے۔ ییٚلہِ لاگان چھِ، 5 دۄہ برونٛٹھ تھوٚو کُنہِ جایہِ کٲنٛسہِ ٹیوٚکا، ترٛووُس سٹارا وغیرہ، نِشانہ تھوٚو، سۄ ہۄکھِ تہٕ پَتہٕ تُلہوس، چھَلہون، سۄ چھِ نیران نِشانہِ ہُنٛد نوٚن، اَتہِ چھُ رُت ہیوٗ باسان۔ کَتھ چھا سمجھ یِوان؟ عیٖز دۄہ، 5 دۄہَن، کُنہِ دۄہ ؤریَس منٛز ہٮ۪کو أسۍ کُنہِ ساتہٕ تہِ روزدار روٗزِتھ، مگر 5 دۄہَن چھُ روزدار روزُن حرام۔ کٔژَن دۄہَن؟ 5 دن روزہ رکھنا حرام ہے، باقی سال میں جب چاہو۔ بہتریٖن روزُک دۄہ چھِ یِم دۄہ، 9 ذی الحجہ تام۔ کر؟ 9 ذی الحجہ، عرفٕکۍ دۄہ تہِ روزدار روزُن مُستحب، مگر حٲجِس چھُ منع۔ حٲجِس چھُنہٕ اجازت، ییٚمِس حٲجِس نہٕ کینٛہہ، بلکہِ یُس۔ تہٕ باقٕے روٗد یِمن دۄہن حرام چھُ روزدار روزُن، تتھ منٛز گوٚو عید الفطر، لۄکٕٹ عیٖد، 1 شوال یتھ ونان چھِ، تمہِ دۄہ روزدار روزُن منع، حرام۔ دوٚیِم، 10 ذی الحجہ، کٔژ گٔے؟ زٕ۔ 11 ذی الحجہ، 12 ذی الحجہ تہٕ 13 ذی الحجہ، یِمن دۄہن، ژورن دۄہن روزدار روزُن چھُ حرام۔ وۄنۍ چھِ أڑۍ، ہاں، سُنت سۭتۍ چھُ یہِ ثٲبت کہِ نبی کریم صلی اللہ علیہ وسلم دوٚپ، ییٚلہِ بٔڑ عیٖد آسہِ، کوٗشِش ٲسۍ کران، نٮ۪ماز پٔرِتھ ٲسۍ اورٕ یِوان تہٕ أسۍ کھٮ۪مو سُے ماز گۄڈٕنٮ۪تھ یُس کٔمۍ سُنٛد اوس۔ تٔتھۍ دیُت کٲشرٮ۪و ناو روزدار روزُن۔ مگر تیٚلہِ اوس وقت، تِم ٲسۍ سُلے وۄتھے، نٮ۪ماز پرے، تِمن اوس تدبیٖر، تِمن اوس تجرُبہٕ، تِم ٲسۍ جلدی تہِ جانور تیار کران۔ اَسہِ اگر کَٹھ پیٚیہِ ذبح کَرُن، اَسہِ چھُ دۄہ لگان، تیٚلہِ تہِ چھُنہٕ تَگان۔ پَتہٕ خان سانہِ ماجہِ بیٚنہِ ہُنٛد رَنُن تہٕ تِمن چھُنہٕ 3 بَجہِ تام تہِ حٲضری گژھان تیار۔ تہٕ خیر، اگر اَمہِ نیت کانٛہہ روزِ، بہٕ ہسا ترٛاوٕ آز پننِس شِکمَس منٛز گۄڈٕنیُک غذا کُس؟ قۄربٲنی ہُنٛد ماز۔ مگر تَتھ چھُنہٕ روزدر ناو دیُن۔ نیت یہ ہو، آج میں جو پہلی غذا کھاؤں گا وہ قربانی کا گوشت۔ اگر تۄہہِ یہِ مُمکِن گژھِ، ٹھیٖک، اگر تیٖژاہ بۄچھِ 2 بَجہِ تام گژھِوٕ برداشت، اَصٕل۔ اگر نہٕ تہٕ پرواے چھُنہٕ کینٛہہ، أسۍ ہٮ۪کو کھٔزٕر یا بدل کینٛہہ میوٗٹھ چیٖز کھٮ۪تھ، روزدر چھُنہٕ روزنہٕ اجازت۔ یتھ آو سمجھ؟ تہٕ خیر، مسٲیِل چھِ واریاہ تہِ، تیٚلہِ گژھِ برابر 1-1.5 بجہِ تام ییٚتھی۔ یِم ٲسۍ موٚٹۍ موٚٹۍ مسٲیِل، تہٕ بیٚیہِ تہِ اگر انفرٲدی کٲنٛسہِ آسہِ، تِم آسن علماء کرامن کُن رجوع کران، تتھ منٛز آسن خاص خیال تھاوان۔ یِم چھِ خاص مسٲیِل، چھِنہ؟ تہٕ امہِ علاوٕ چھُنہٕ خاص مےٚ باسان زیادٕ کینٛہہ۔ تہٕ موٚٹٮ۪ن موٚٹٮ۪ن مسٲیِلن منٛز تَمہِ ساتہٕ کوٚر علماء کرامن کُن رجوع، پوٗرٕ وضاحت کٔر طلب، تاکہِ أکِس چیٖزَس کٔرۍتو تھوڑا وضاحت۔ عام چھِ أسۍ دَپان، ییٚلہِ کانٛہہ کُن چھُ اَسہِ قۄربان کران اَتٮ۪ن، یہِ کران ذبح۔ وۄنۍ ییٚمہِ سۭتۍ نہ چھُ، تٔمِس چھِ روزان کھڑا اَتٮ۪ن۔ ٹھیٖک۔ أسۍ چھِ دَپان تھپھ کٔرِو۔ آ۔ سُہ چھا ہۄتھ تھپہِ فرق چھا کِنہٕ الگ تہِ أسۍ بوٗزِتھ؟ آ، زٕ چیٖز چھِ یِم۔ اَصٕل کَتھ۔ اَصٕل تہٕ مُستحب بہتر چھُ یُس قۄربان کَرِ تہٕ سُہ گوٚژھ پنٛنہِ اَتھٕ کَرُن۔ کَمہِ اَتھٕ؟ پنٛنہِ اَتھٕ تلوار رَٹٕنۍ یا شرٛاکھ رَٹٕنۍ تہٕ کَرُن بسم اللہ اللہ۔ خٲلی چھِ شرٛاکھ والٕنۍ، باقٕے یُس زَن اَمیُک ایٚکٕسپٲرٹ تہٕ مٲہِر آسہِ، سُہ کَرِ پَتہٕ پانَے۔ شرٛاکھ وٲج پانہٕ۔ اگر وۄنۍ تُہۍ کھوژان چھِو یا تَگہِ نہٕ کینٛہہ، تیٚلہِ تہِ چھُ مُستحب یہِ۔ نبی کریم صلی اللہ علیہ وسلمو دوٚپ پنٛنہِ کورِ، ییٚلہِ تٔمِس کانٛہہ قۄربٲنی ٲس، پنٛنہِ فاطمۃ الزہراہَس ووٚن، "اے میری بیٹی، قربانی کے جانور کے قریب کھڑی رہو، قربانی کے جانور کے پاس کھڑی رہو۔" اَمے چھُ مُستحب پنٛنہِ اَتھٕ، اگر نہٕ تہِ گژھِ، وۄنۍ اگر مٲہرَسٕے، قصٲیِس یا پُج بٲیِسٕے وَنو، سُے کَرِ ذبح، مگر تیٚلہِ تہِ گوٚژھ تَمہِ ساتہٕ پانہٕ حٲضِر تھپھ کَرٕنۍ۔ تھپھ چھُنہٕ ضروٗری، اگر کَرِ کانٛہہ تہٕ اَصٕل۔ وۄنۍ چھِ موج بیٚنہِ، سۄ ما ہیٚکہِ تھپھ کٔرِتھ؟ بُزرگ چھِ، جوان چھِ، تِم ہیٚکن تھپھ تھٲیِتھ۔ تہٕ بہتر گوٚو کم سے کم گوٚژھ کھڑا۔ اگر وۄنۍ اَتھٕ تہِ تھایہِ تہٕ پرواے تہِ چھُنہٕ۔ ٹھیٖک چھا؟ کم سے کم أڑۍ چھِ وَنان ضروٗری۔ یِم چیٖز آیہِ سمجھ تہٕ انشاءاللہ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ سلامت۔ تہٕ پروردگار یِم اَسہِ ییٚتٮ۪ن شرعی مسٲیِل ٲسۍ بیان کٔرِم۔ اکھ مسلہٕ روٗد بیٚیہِ حظ، یُس أسۍ قۄربٲنی چھِنہ وۄنۍ پونٛسہٕ دِوان کٲنٛسہِ۔ آ۔ یِتھ پٲٹھۍ نٮ۪برٕ چھِ حجس پٮ۪ٹھ دِوان، بس مجبوٗری۔ اَصٕل تٔریٖن کیٛاہ چھُ؟ أسۍ چھِ ییٚتہِ تہِ چھِ دِوان، ییٚتہِ تہِ دَپان، وَلہٕ حظ اجتمٲعی کَرو۔ وۄنۍ حظ وَنہٕ کَتھ اَکھ۔ قۄربٲنی زٕ صوٗرتہٕ چھِ۔ اَکھ گوٚو بہٕ کَرٕ پانَے، تہٕ اَتھ وَنان چھِ أسۍ اصالتاً۔ بیٛاکھ گوٚو، بہٕ چھُس دارالعلومَس منٛز بِہِتھ، ژےٚ کوٚرُتھ مےٚ فون، مُفتی صٲب، بہٕ حظ دِمَے رۄپیَس 10,000، اَتہِ أنۍ زِ جانوَر میٛانہِ طرفہٕ تہٕ سُہ کٔرۍ زِ، تَتھ وَنو وکالتاً۔ اصالتاً تہِ ہٮ۪کو کٔرِتھ تہٕ، مگر یُس مےٚ حدیث شریف تۄہہِ برونٛٹھ کَنہِ کوٚر، نبی پاک صٲبَن دوٚپ حضرت فاطمہ، ژٕ روز پانہٕ۔ اَمہِ حدیث مُطابق چھُ بہتر تہٕ افضل صوٗرت اِنسان گوٚژھ پانَے اللہ اَتھٮ۪ن پانَے اَتھٮ۪ن حٲضِر، بہتر چھُ یِہوٚے صوٗرت۔ تہٕ اگر تہِ ہۄتھ تہِ چھُ گُنجٲیِش، أسۍ وَنو نہٕ قۄربان وَسہِ نہٕ نَکھٕ، مگر کوٗشِش گٔژھ کَرٕنۍ اِنسان پانَے اَتھٮ۪ن حٲضِر موٗجوٗد روزُن، زیادٕ ثواب تہٕ زیادٕ بہتر چھُ یِہوٚے۔ عام لُکھ چھِ وَنان، ہے، عاشوٗرَس پٮ۪ٹھ گژھِ 10مہِ محرم گژھِ اَمیُک ماز آسُن، شریعت چھِ پٮ۪وان کَرٕنۍ۔ یہِ ؤنۍ تو، یہِ چھا صحیح کِنہٕ؟ نہ، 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 آ، یُس زَن عام طور پر اوس اَسہِ برونٛٹھ آسان زِ نہ حظ، یہِ چھُ 10 محرمَس تام ماز آسان تھاوُن، نہیں۔ بلکہِ یہِ ہن ہٮ۪کو أسۍ ؤنِتھ ضروٗرت کہِ نبی کریم صلی اللہ علیہ وسلم اوس ابتدٲیی دورس منٛز دوٚپمُت، ماز یُتھُے قۄربٲنی ماز تھٲیِو، یہِ مہ تھٲیِو 3-4 دۄہ کھۄتہٕ زیادٕ گرِ۔ کیازِ تیٚلہِ اوس مثال کے کمٕے تِم افراد یِم زن قۄربٲنی ٲسۍ ہٮ۪کان کٔرِتھ۔ اگر نفر 100 ٲسۍ، 30 ٲسۍ ہٮ۪کان قۄربٲنی کٔرِتھ، 70 ٲسۍ آسان پسمان۔ اَمہِ ٲسۍ دَپان، یہِ بٲگرٲیِو، غریٖب تہِ گژھِ کھیٚنۍ۔ مگر وۄنۍ پتہٕ آو، ییٚلہِ وُسعت میلے، پتہٕ آو اجازت، تُہۍ ہیٚکِو یہِ کھاوو بھی اور جمع بھی کرو۔ پرواے چھُنہٕ کینٛہہ، أسۍ ہٮ۪کو یہِ پتھ کُن تہِ۔ وۄنۍ تیوٗت تہِ نہٕ بہٕ ہٮ۪کہٕ پتہٕ بٲگراوٕے نہٕ کینٛہہ۔ تہٕ یوٗتاہ تہِ نہٕ فریزرن منٛز تھاوو بٔرِتھ، مُمکِن کٔرِتھ کھیٚیِو تہِ تہٕ چٲیِو تہِ تہٕ غریٖبن تہِ بٲگرٲیِو۔ آ، تہٕ آو تہِ ہٮ۪کو جمع کٔرِتھ، پرواے چھُنہٕ تتھ تہِ، منع چھُنہٕ کینٛہہ۔ ییٚمۍ سُنٛد مسلہٕ چھُ کہِ محرمس تام ہٮ۪کو تھٲیِتھ۔ اگر کانٛہہ برکتن تھایہِ، روزِ تہٕ منع تہِ چھُنہٕ۔ اگر تھایہِ کانٛہہ اَمہِ نیت أسۍ کھٮ۪مو، أسۍ وَنو نہٕ ہنٛگتہٕ منٛگے بِلا وجہ ہٮ۪کو نہٕ کُنہِ چیٖزَس منع تہِ ؤنِتھ۔ ہاں، سڑُن تہِ گوٚژھ نہٕ کینٛہہ، یُس زَن مُزی، کیٛازِ پَتہٕ سڑیومُت ماز کھیوٚن، یہِ تہِ چھُ ناجٲیز۔ ییٚمہِ سۭتۍ اِنسانَس، ہاں، اگر کٲنٛسہِ تدبیٖر آسہِ، برکتن تھایہِ کانٛہہ، منع چھُنہٕ کینٛہہ، مگر ضروٗری ضروٗری کھایا، بس بات ختم۔ تہٕ یِمَن چیٖزَن، اہن حظ۔ سوال چھُ اکھ چیٖز، یُس یہِ ماز بٲگراوُن چھُ، عام چھِ دَپان، یہِ ہسا گژھِ ترٛٮ۪ن چیٖزَن منٛز تقسیٖم گژھُن۔ آ، عام چھِ دَپان ترٛٮ۪ن حِصَن منٛز گژھِ تقسیٖم۔ یہِ تھٲیزِ یاد، یہِ چھِ أسۍ کِتابَن منٛز تہِ پَران تہٕ یہِ چھِ أسۍ لُکَن تہِ، مگر کُنہِ جایہِ چھَنہٕ اَتھ عمل گژھان لگ بگ۔ کِتھ کٔنۍ چھَنہٕ گژھان؟ بہٕ تارٕ سَمٕجھ۔ مُستحب عمل تہٕ بہتر چھُ یِہوٚے، ییٚلہِ قۄربان کٔرِو، اَتھ کٔرِو ترٛےٚ حِصہٕ۔ کٔژ حِصہٕ؟ 90 کِلوٗ چھُ یا 30 کِلوٗ چھُ، 10 تھٲیِو پانَس، 10 دِیِو رِشتہٕ دارَن ہمساین تہٕ 10 دِیِو غریٖبَن۔ کٔژ گٔے یِم؟ 30 کِلوٗ گٔے نا ترٛےٚ حِصہٕ؟ مگر لگ بگ چھِنہٕ أسۍ ییٚتہِ 10% غریٖب میلان۔ ما چھی؟ أسۍ چھِ تُلان اَکھ ٹُکرٕ تُج تہٕ سۄ بٲگرٲو گامَس، بیٛاکھ ٹُکرٕ تھوٚو گَرِ۔ پَرواے چھُنہٕ کینٛہہ، یہِ چھُ مُستحب عمل، اگر یہِ مُمکِن گژھِ تہٕ کٔرِو۔ اگر نہٕ مُمکِن گژھِ کینٛہہ، فیملی چھِ بٔڑ، پَرواے چھُنہٕ کینٛہہ، أسۍ ہٮ۪کو سورُے ماز تہِ گَری۔ اگر باسان چھُ رِشتہٕ دار چھِ، ہمساے چھِ، نٮ۪صٕف دِمو تِمن، نٮ۪صٕف تھاوو گَرِ، تَتھ تہِ چھُنہٕ پَرواے۔ کٔژ طریٖقہٕ چھِ؟ سورُے اگر فیملی چھِ کٲنٛسہِ بٔڑ، تٔمِس چھِ کَٹھ 20 کِلوٗ، فیملی چھِ تیٖژاہ بٔڑ، اَتہِ گژھن زٕ تہِ غٲبٕے۔ أسۍ ہٮ۪کو تیٚلہِ گَرِ؟ اگر باسان چھُ ہمساین تہِ ہٮ۪کو دِتھ، رِشتہٕ دارن تہِ دِتھ، تہٕ سُہ تہِ ہٮ۪کو کٔرِتھ، پَرواے چھُنہٕ کینٛہہ۔ یہِ زَن أسۍ کٔشیٖرِ منٛز کَران چھِ، زٕ حِصہٕ کَران، نٮ۪صٕف تھاوان گَرِ تہٕ نٮ۪صٕف رِشتہٕ دارن تہٕ ہمساین، وہ بھی جائز، پَرواے چھُنہٕ کینٛہہ۔ اَتھے کوٚر مےٚ وضاحت۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه۔ ماز اَسہِ بٲگراوُن چھُ اورٕ یورٕ۔ آ۔ سۄ کٔرِ مےٚ نِش آیہِ ماز 50 گرو سوٗزیو، 30 گرو سوٗز مازَس۔ ٹھیٖک۔ 30 پھٔلۍ آیہِ۔ 30 پھٔلۍ آیہِ۔ بہٕ چھُس تُلان، یہِ تہِ چھُس بہٕ بٲگراوان، تَتھ چھا کینٛہہ؟ آ، اکثر بیشتر چھُ، اکثر یُس زَن اورٕ آو اَسہِ کٲنٛسہِ ہدیہِ۔ یہِ چھُ اکثر، یہِ چھُ زیادٕ پَہمَتھ۔ ییٚتہِ چھُ کٔشیٖرِ منٛز اَسہِ ماحول بدل، یُس قۄربان کَرِ، تٔمۍ سٕے دِمو بوٚڑ پھوٚل، یُس نہٕ کَرِ، تٔمِس دِوان لۄکُٹ پھوٚل۔ حٲج صٲبَن کوٚر قۄربان، مےٚ تہِ کوٚر قۄربان، بہٕ چھُس دِوان حٲج صٲبَس بوٚڑ پھوٚل، ییٚمۍ کوٚر نہٕ کینٛہہ، ییٚمِس چھُس دِوان لۄکُٹ پھوٚل، یہِ تہِ دِوان بوٚڑ پھوٚل۔ حالانکہِ کوٗشِش گٔژھ، ییٚمِس دِمو بوٚڑ پھوٚل، ییٚمِس دِمو لۄکُٹ۔ اَسہِ چھُ ییٚتہِ اُلٹہٕ تھوڑا، وۄنۍ اگر یہِ چھُ دَپان، یہِ چھُ کِتابَن ہُنٛد علم تہٕ دُنیٲوی علم الگ، یہِ حظ معاملٲتی علم الگ۔ اس لیے چھُ کوٗشِش کَرٕنۍ، یِمو نہٕ کوٚر، تِمَن دِیِو ترجیح زیادٕ زیادٕ۔ اور وۄنۍ اگر اورٕ آو ماز، ییٚلہِ ژٕ تَمیُک مٲلِک بَنیو، مےٚ دیُت ژےٚ ماز پھوٚل، ژٕ سُہ پانَس کھٮ۪کھا یا پَتہٕ غریٖبَس دِکھا یا واپَس بیٚیہِ کٲنٛسہِ رِشتہٕ دارَس دِکھ، سُہ تہِ ہٮ۪کو أسۍ بٲگرٲیِتھ، پَرواے چھُنہٕ کینٛہہ۔ ٹھیٖک چھا؟ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ سلامت، اَسہِ تہِ سلامت۔ پروردگار کریم خدا، یہِ کینٛژھا ووٚن ووٚز، یہِ تھاو پننہِ دربار قبوٗل۔ اَمہِ کے برعکس سٲنِس نارس گُلزار، سانٮ۪ن عرضین دستخط، سٲنۍ نیک حاجات کر روا۔ پروردگار، یِم بیمار تِمن شفا، حاضر سٲیِل بیمارن شفا۔ پروردگار، حاضر کرُکھ آباد، سٲیِل کرُکھ آباد۔ اَسہِ کر یِمن دۄہکٮ۪ن رحمتس امیدوار، ییٚمہِ کٮ۪ن برکاتن امیدوار۔ آمین برحمتک یا ارحم الراحمین۔ مولوی صٲب، اکثر چھُنہ وَنان، دَپان حظ، یہِ ہسا یہِ، مطلب، 10 محرم اگر کانٛہہ قۄربان ہیٚکہِ نہٕ عیٖد دۄہ کٔرِتھ، پَتہٕ چھِ 10 محرم ہیٚکہِ کٔرِتھ۔ غلط، بے اصل تہٕ بے بُنیاد کتھ۔ قۄربٲنی یی خٲلی کٔژن دۄہن؟ تُہۍ چھِو اورَے دِوان جواب، تیٚلہِ کَتھ وَنہٕ؟ بوز سا، تی ٹرین تہِ گٔیوٕ نہٕ وٕنہِ کینٛہہ، وٕنہِ بوٗزِو کٔژ تام پروگرامٕے۔ اصل چھُ ترٛٮ۪ن دۄہن قۄربٲنی، یتھ منٛز زن زٕ رٲژٕ تہٕ مُکمل ترٛےٚ دۄہ چھِ یِوان۔ کٔژ؟ زٕ رٲژ تہٕ 11مہِ صبح صادق پٮ۪ٹھانَے، یعنی 10مہِ صبح صادق پٮ۪ٹھانَے، دوٚیِم، ییٚمہِ دۄہ عیٖد چھَنہ آسان، 10 ذی الحجہ ییٚلہِ صبح صادق گوٚو، تَتہِ پٮ۪ٹھ چھُ وقت گژھان شروٗع۔ گوٚو اَتہِ پٮ۪ٹھ، مگر ییٚتہِ عیٖد نٮ۪ماز آسن پَران، تَتہِ گوٚو عیٖد نٮ۪ماز پَرنہٕ پَتہٕ۔ ییٚتہِ عیٖد آسن پَران، تَتہِ گٔے عیٖد نٮ۪ماز۔ گوٚو 10 ذی الحجہ مُکمل دۄہ۔ پَتہٕ گوٚو 10مہِ ذی الحجہ شام راتھ، تَمہِ دۄہ تہِ ہٮ۪کو کٔرِتھ۔ پَتہٕ گوٚو 11مہِ ذی الحجُک دۄہ، پَتہٕ گٔے تَمِچ راتھ، پَتہٕ گوٚو کٔژمِچ؟ 12مہِ ہُنٛد مُکمل دۄہ، یعنی ترٛےٚ دۄہ تہٕ زٕ۔ 12مہِ 12:30، 2:30 بجہِ تام نہٕ کینٛہہ، ڈایَن دۄہَن چھُ بٔڑ عیٖد آسان، أسۍ لۄکچارَس وَنان۔ نہیں، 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 برابر 10، 11 تہٕ 12مہِ کوٚتانٮ۪تھ؟ آفتاب لوسنَس۔ کٔژَن چھُ؟ ڈایَن چھا کِنہٕ ترٛٮ۪ن چھُ؟ تُہۍ ٲسِو وٕنۍ ڈایَن وَنان۔ نہ، یہِ چھُ تھوڑا، یہِ اوس اَسہِ لۄکچار وَنان گَرِ، یہِ چھُ ڈایَن دۄہَن آسان تہِ سکوٗل، تھٲیِو ڈایَن دۄہَن چھُٹی۔ تہٕ اس لیے تہٕ گوٚو یِمَن دۄہَن ہٮ۪کو أسۍ کٔرِتھ، اَمہِ پَتہٕ ہٮ۪کو نہٕ کٔرِتھ۔ یہِ کُن حظ محترم، اَمہِ پَتہٕ نہٕ۔ گوٚو 12مہِ آفتاب لوسنہٕ پَتہٕ ہٮ۪کو نہٕ قۄربٲنی کٔرِتھ۔ ٹھٔہر، ٹھٔہر۔ اگر کٲنٛسہِ کَرنَے روٗز، تٔمِس چھُ شریعتَن حُکُم، اگر أمۍ جانوَر اوس اوٚنمُت، یہِ ہیٚکہِ نہٕ وۄنۍ کٔرِتھ کینٛہہ، أمِس چھُ یہِ زِندَے صدقہٕ کَرُن وٲجِب۔ اگر کٲنٛسہِ اوٚنمُت اوس، پَتہٕ آو نہٕ 12مہِ تام کرنہٕ، أمِس چھُ یہِ جانوَر تیٚلہِ وۄنۍ زِندَے صدقہٕ غریٖبَس دیُن۔ وۄنۍ ہیٚکہِ نہٕ کینٛہہ۔ گوٚو 13مہِ ہیٚکہِ نہٕ کٔرِتھ، 14مہِ ہیٚکہِ نہٕ کٔرِتھ، 15مہِ ہیٚکہِ نہٕ، 10 ذی الحجہ، 10 محرم کَتہِ ہیٚکہِ کٔرِتھ؟ ٹھیٖک۔ دوٚیمہِ صوٗرت، اَنہِ گَٹہِ ہیٚکوا کٔرِتھ کینٛہہ؟ یِتھ کٔنۍ چھِ شریعتَن منع، مثال کے طور، آز چھُ گژھان کَسٲے پُج میلُن مُشکِل، پَتہٕ چھِ دَپان، وَلہٕ شام پٔرِتھ یِمَے۔ اگر لایٹہِ ہُنٛد انتظام چھُ، روشنی چھِ، ذبح کرنس منٛز پرابلم گژھِ نہٕ، خطا تہٕ غلطی گژھِ نہٕ کینٛہہ، أسۍ ہٮ۪کو تیٚلہِ لایٹِنگ تہٕ روشنی منٛز قۄربان کٔرِتھ راتھ کیُتھ تہِ۔ مگر اگر انہِ گٔٹ آسہِ، یہِ زن پرٲنِس دورس منٛز اوس، تیٚلہِ ٲس نہٕ لایٹہِ ہُنٛد انتظام آسان۔ اَمے چھُ کِتابن منٛز لیٖکھِتھ، یہاں تک کہ رات میں ذبح کرنا مکروہ ہے، رات میں ذبح کرنا مکروہ ہے۔ ریزن کیٛاہ؟ علت کیٛاہ؟ کاز کیٛاہ؟ کاز اوس یِہوٚے، انہِ گٔٹ، اتھ ما گژھِ اورٕ یورٕ۔ اوس ژٹُن ییٚتھٮ۪ن، یہِ ژوٚٹ ییٚتھٮ۪ن۔ اوس یِتھ کٔنۍ ژٹُن، ژوٚٹ یِتھ کٔنۍ۔ رگہٕ ژھیٚنہِ نہٕ برابر، اس لیے اوس منع۔ مگر اگر لایٹِنگ ہُنٛد انتظام اوس، أسۍ ہٮ۪کو، یا شامن پیوٚو کُنہِ ساتہٕ مجبوٗری، پوٚژھ آو شام پٔرِتھ، وۄنۍ دِمو سا ٹھوٗلٕے۔ تَمہِ ساتہٕ چھُکھ جٲیِز نا۔ چلو، اللہ تعالیٰ تھٲیِن تۄہہِ تہِ سلامت، اَسہِ تہِ سلامت۔ السلام علیکم۔